نیٚچوٗ گوٚو، کوٗر گٔے خراب۔ مٲلۍ دوٚپ، یہِ چھِ ماجہِ ہٕنٛز ذِمہٕ دٲری۔ ماجہِ دوٚپ، مےٚ چھُ گرٕ شیرُن پٲرُن، مےٚ چھُ رنُن، یہِ گٔے ذِمہٕ دٲری مٲلۍ سٕنٛز۔ سکوٗل والیو دوٚپ، یہِ گٔے درسگاہ والٮ۪ن ہٕنٛز ذِمہٕ دٲری۔ اَسہِ گژھِ فرسٹ پوزیشن اَنُن یہِ بچہِ۔ درسگاہ والیو دوٚپ، اَسہِ چھِ زیادٕ کھۄتہٕ زیادٕ ذِمہٕ دٲری، أسۍ پرناوہون یہِ ناظرہ قرآن، تلفظ کرہوس صحیح، أسۍ دِمہون یہِ تجویٖدس منٛز فرسٹ کلاس پیش کٔرِتھ، مگر تربیتُک چھُ فقدان، تربیتُک چھُ۔ محمد رسول اللہ صلی اللہ علیہ وسلمس نِش اوس، بظٲہِر اوس نہٕ پنُن بچہِ کینٛہہ، مگر روحٲنی مول چھُ اُمتُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ نقطۂ نگاہ اوس یہِ پننُے بچہِ، ییٚمِس ناو چھُ عمر بن ابی سلمہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ عمر بن ابی سلمہ واتنو تقدیرن لۄکٹُے در خدمت محمد رسول اللہ۔ تربیت چھِ اصلی گژھان گۄڈٕنیتھ شروع خاندرٕ برونٛٹھٕے۔ أمِس چھُ خاندرٕ وِزِ سونٛچُن، بہٕ کۄس اَنن پنٕنۍ گرٕ واجِنۍ؟ اگر یژھُن چھُ کہِ مےٚ گژھِ میلُن پھل سُہ یُس ہمیشہ آسہِ میوٗٹھ، یُس ہمیشہ آسہِ زیوٗٹھ، یُس ہمیشہ آسہِ پوشوُن، تیٚلہِ چھُ یہِ سونٛچُن تَمے ساتہٕ، ییٚمہِ ساتہٕ أمِس خاندر کرُن چھُ۔ کیازِ اَسہِ آیاو وننہٕ کہِ تیٚلہِ کٔرۍزٮ۪ن پننہِ خٲطرٕ دیندار گرٕ واجِنۍ پسند۔ أسۍ چھِنہٕ تَمہِ ساتہٕ یِمن چیٖزن ہُنٛد خیال تھاوان۔ وۄنۍ ییٚمہِ ساتہٕ یہِ لۄکچارس منٛزٕے چھُ، وۄنۍ یہِ چھُ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اتہِ غذا کران تناوُل۔ أسۍ چھِ بچس خاندر تہِ کران، أمِس چھِنہٕ وُنہِ آسان آدابِ طعام پتہ، آدابِ لباس پتہ، آدابِ معاشرٕ پتہ، آدابِ سلام پتہ، أمِس چھَنہٕ پتہٕے آسان۔ یہِ چھُ اژان موبایلس پٮ۪ٹھ کال کران کران اندر، أمِس چھَنہٕ پتہٕے۔ ترٛٮ۪ن شخصن دِژٕکھ ضمانت، یِمن حفاظت کرِ ذاتِ پاکِ حضرت اللہ۔ ثلاث ضمنہ اللہ عز وجل۔ ترٛیٚیہِ قٕسمہٕ کٮ۪ن انسانن چھِ ضمانت، یِمن رۄب کرِ حفاظت، کٔرِن یتھ جماعتس حفاظت۔ ترٛےٚ ونہٕ نہٕ بہٕ کینٛہہ، اکھ ونہٕ، یُس میٲنِس موضوعس سۭتۍ چھُ ریلیٹڈ۔ ورجل دخل بیتہ بالسلام۔ سُہ شخص یُس اندر اژِ ڈیوٹی پٮ۪ٹھ واپس یِنہٕ پتہٕ، دُکان پٮ۪ٹھ واپس یِنہٕ پتہٕ، باغہٕ پٮ۪ٹھ واپس یِنہٕ پتہٕ، رشتہٕ پٮ۪ٹھ واپس یِنہٕ پتہٕ، مزوٗرۍ کرنہٕ پتہٕ، زمیٖندٲری کرنہٕ پتہٕ، ییٚلہِ اندر اژِ پننِس گرس منٛز، شُرٮ۪ن کران کران تہٕ موبایلس پٮ۪ٹھ کتھٕ کران کران نہٕ کینٛہہ، ییٚلہِ یہِ اندر اژِ، ورجل دخل بیتہ بالسلام، یہِ اژِ پنُن گرٕ اندر، مگر کرِ گیٹ کھولنہٕ وِزِ فرمو رسول اکرم صلی اللہ علیہ وسلم، بسم اللہ پٔرزیو۔ کیٛاہ پٔرزیو؟ یِم جِنیات سۭتۍ چھُ آسان، یِم آفات و بلیات سۭتۍ چھُ آسان، تِم روزنو نٮ۪برٕ کَنے۔ اگر تُہۍ بسم اللہ کٔرِتھ دروازٕ کھوٗلِو، اگر حفاظت چھو ضروٗرت پانس تہٕ عیالس، تیٚلہِ أژۍزیو گرٕ اندر، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ دُنیاہس کران سلام، مگر ماجہِ چھِ أسۍ سلام کرنس منٛدچھان، مٲلِس چھِ أسۍ سلام کرنس، خاندارنہِ چھِ أسۍ سلام کران منٛدچھان۔ خاندارنہِ کرا بہٕ سلام؟ اسہِ ٲس نہ تربیت یِژھٕے کٔرمٕژ۔ اگر ناو ووٚنتھس نکاح پھُٹ، اگر لیٚکھ ژارِہس نکاحس گژھِ نہٕ کِہیٖنۍ، نکاحس گژھِ نہٕ، تربیت حض۔ اگر ناو ووٚنتھس نکاح مۄکلیو، مگر اگر پوزار دیہس یِتھ پٲٹھۍ آز چھِ مرد دِوان، نکاحس گوٚو نہٕ کِہیٖنۍ۔ اگر لیٚکھ ژارِہس، ہشہِ مانٛچھ تہِ ژارن أزِکۍ یِم لڑکہٕ لیٚکھ۔ زٕ ایشو چھِ وٕنکیٚس کٔشیٖرِ منٛز ساروی کھۄتہٕ برننگ۔ کٔژ ایشو؟ اکھ چھُ ڈرگُک ایشو، یتھ منٛز سٲنۍ معصوم نوجوان بچہِ تہٕ بچی چھِ مُلوث۔ یہِ چھُ ساروی کھۄتہٕ برننگ وٕنکیٚنس۔ دوٚیِم چھُ رشتہٕ منقطع گژھنُک ایشو۔ فرماوان دۄہا بنیو، اہل کتابو ووٚن یورٕ، فقال اہل الکتاب نبینا قبل نبیکم وکتابنا قبل کتابکم فنحن اولی باللہ منکم۔ مسلمانو، سون پیغمبر چھُ تُہنٛدِس پیغمبرس برونٛٹھ آمُت۔ مسلمانو، سٲنۍ کتاب چھِ تُہنٛزِ کتابہِ برونٛٹھ آمٕژ، اس لیے چھِ أسی قریب، اس لیے چھِ أسی خانہٕ مٲلۍ، اس لیے چھِ أسی پیارا، اس لیے چھِ أسی محبوب تُہنٛدِ کھۄتہٕ در دربار حضرت اللہ۔ یہِ ووٚن اہلِ کتابو، یِتھ پٲٹھۍ از چھُ ونان۔ حنفی ونہِ بٕے، شافعی ونہِ بٕے، مالکی ونہِ بٕے، حنبلی ونہِ بٕے۔ ونن نا؟ یورٕ ووٚن مسلمانو۔ فرمووُکھ، وقال المسلمون نحن اولی باللہ منکم۔ نسا أسی چھِو تُہنٛدِ کھۄتہٕ محبوب در دربار حضرت اللہ۔ دلیل فرمووُکھ، نبینا خاتم النبیین وکتابنا یقضی علی الکتب التی کانت قبلہ۔ سون پیغمبر صلی اللہ علیہ وسلم، یِم چھِنہٕ پیغمبرے یوت۔ ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ سون پیغمبر صلی اللہ علیہ وسلم چھُنہٕ صرف رسولے یوت کینٛہہ صلی اللہ علیہ وسلم، سون پیغمبر چھُ خاتم النبیین، یِمن پتہٕ چھُنہٕ بیٚیہِ کٲنٛسہِ پیغمبرس بیٚیہِ یور یِنُک اجازت کینٛہہ۔ ٲخری پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ چھُ اَسہِ یہِ مقام، وکتابنا یقضی علی الکتب التی کانت قبلہ۔ سانہِ کتابہِ کوٚر فٲصلہٕ، یِم امہِ برونٛہہ کتابہٕ آسہٕ نٲزِل گٔمژٕ، وۄنۍ چلہِ نہٕ تورات، زبور تہٕ انجیل، وۄنۍ چھُ صرف اکوے کلام چلن وول، سُہ گوٚو الفرقان، القرآن۔ وۄنۍ چلہِ نہٕ بیٚیہِ کانٛہہ آسمٲنی کتاب۔ وۄنۍ چھِ قیامتس تام اکوے کتاب، ذالک الکتاب لا ریب فیہ ھدی للمتقین۔ وۄنۍ چھِ کتاب انزلناہ الیک مبارک لیدبروا آیاتہ ولیتذکر اولو الالباب۔ کمو کوٚر بحث؟ اہلِ کتابو تہٕ بیٚیہِ کمو؟ مسلمانو۔ یِم چھِ بحثٕے کران تہٕ ربن سوٗز آیتِ کریمہ، لیس بامانیکم ولا امانی اہل الکتاب۔ بحث کرن والیو، نہ کرِ پروردگار مقام عطا، نہ کرِ پروردگار کامیابی عطا، نہ کرِ پروردگار کامرانی عطا اہلِ کتابن ہٕنٛدِس وننس پٮ۪ٹھ، نہ مسلمانن ہٕنٛدِس وننس پٮ۪ٹھ۔ مسلمانو، تُہۍ تہِ چھِو نہٕ یہِ وننس اندر حق بجانب، أسی چھِ، ہُم چھِنہٕ کِہیٖنۍ، یِم چھِنہٕ کِہیٖنۍ، تُہۍ چھِو نہٕ حق بجانب یہِ وننس اندر۔ اہلِ کتابن ہٕنٛز خٲہِشہِ پٮ۪ٹھ تہِ کرِ نہٕ فٲصلہٕ پروردگار، نہ کرِ تُہنٛزِ خٲہِشہِ پٮ۪ٹھ فٲصلہٕ پروردگار۔ اصوٗل بوٗزِو، اصوٗل کیٛاہ کوٚر ربِ کائناتن بیان؟ فرموون، وَمَن يَعْمَلْ سُوءًا يُجْزَ بِهِ وَلَا يَجِدْ لَهُ مِن دُونِ اللَّهِ وَلِيًّا وَلَا نَصِيرًا۔ کامیٲبی ہٕنٛدِ خٲطرٕ چھُ لٲزمی تُہۍ جوٗڑِو ایٖمانس سۭتۍ پنُن رِشتہٕ، تُہۍ جوٗڑِو عملہِ سۭتۍ پنُن رِشتہٕ، تُہۍ جوٗڑِو قرآنس سۭتۍ پنُن رِشتہٕ، تُہۍ جوٗڑِو پیغمبر برحق صلی اللہ علیہ وسلمس سۭتۍ پنُن رِشتہٕ۔ اگر تُہۍ خبر کیٛاہ تہِ ناو آسہِ، پتہٕ لوگوٕ دُنیاہس اندر یِنہٕ پتہٕ پنُن پان غلط روشہِ پٮ۪ٹھ پیش کرُن، یُس تہِ غلط کرن وول آسِوٕ، تٔمِس ترٛاوِوٕ نہٕ سزا بغٲر پروردگار۔ کَوٹ۔ تٔمِس ٲسۍتن عبدالرحمان، تٔمِس ٲسۍتن عبداللہ، تٔمِس ٲسۍتن فاطمہ ناو، تٔمِس ٲسۍتن کلثوم ناو، تٔمِس ٲسۍتن مشتاق ناو، تٔمِس ٲسۍتن طارق ناو، تٔمِس ٲسۍتن الطاف ناو، تٔمِس ٲسۍتن کانٛہہ تہِ ناو۔ وَمَن يَعْمَلْ سُوءًا يُجْزَ بِهِ وَلَا يَجِدْ لَهُ مِن دُونِ اللَّهِ وَلِيًّا وَلَا نَصِيرًا۔ نہ لبہِ سُہ پننہِ خٲطرٕ کانٛہہ مددگار، نہ لبہِ سُہ پننہِ خٲطرٕ کانٛہہ دوس۔ غلط کرن وٲلِس نہ آسہِ دوس، غلط کرن وٲلِس نہ آسہِ کانٛہہ معاون و مددگار۔ مولوی تہِ چھُ آپ کی فرمائش۔ مولوی چھُ، یہِ اوس لگان تہِ ریڈیو کشمیرس، آپ کی فرمائش۔ مولوی چھُ آپ کی فرمائش، أمِس یہِ ووٚنُکھ، یہِ چھُ سُے وعظ پران۔ پتہٕ چھُ مُقتدی دپان، خۄش گوٚکھا؟ کُنہِ ترٛٲیِم نہٕ آز۔ ہتا 1.5 گھنٹہٕ دیُتُتھ، پنُن ہوٚٹ کوٚرُتھ خۄشِک، اکھ ثواب تہِ میوٗلٕے نہٕ، اکھ اجر تہِ میوٗلٕے نہٕ۔ کیازِ؟ چٲنِس نیتس منٛز اوس بگاڑ، چون اخلاص اوس بگاڑس اندر، چون عبادت تہٕ چون وعظ چھُنہٕ قبوٗلٕے در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اسہِ ووٚن حض پننٮ۪ن اولادن تربیت کیٛاہ گٔے؟ یُس یہِ دعا چھُ، رب ارحمہما کما ربیانی صغیرا، امیُک ترجمہٕ تہِ چھُنہٕ وُنہِ قومس معلوم۔ أسۍ چھِ وُنہِ امیُک ترجمہٕ کران۔ میٲنِس مٲلِس ماجہِ کر تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ تِمو لۄکچارس منٛز مےٚ کوٚر رحم۔ غلط ترجمہٕ۔ امیُک صحیح ترجمہٕ چھُ، میٲنِس مٲلِس ماجہِ کر رحم تِتھے پٲٹھۍ، یِتھ پٲٹھۍ تِمو لۄکچارس منٛز میٲنۍ تربیت کٔر۔ یِتھ پٲٹھۍ تِمو لۄکچارس منٛز میٲنۍ تربیت کٔر۔ اگر نہٕ مٲلۍ ماجہِ آسہِ تربیت کٔرمٕژ، یہِ بچہِ کرِ کرٛۄنٛگسہِ کٮ۪ن زِٹھٮ۪ن، کرٛۄنٛگسہِ کٮ۪ن مالٮ۪ن، ویٖرِ کٮ۪ن مالٮ۪ن، مٹنہِ کٮ۪ن مالٮ۪ن، نٲلہِ کٮ۪ن مالٮ۪ن، یہِ کرِ کِہرِ بل کٮ۪ن مالٮ۪ن، رامپور کٮ۪ن مالٮ۪ن، کرِ یہِ لۄکُٹ مقدم دٲیِر۔ پٲنۍ پانس زانٛہہ حسابا دِزِ ہے، آلون پانٛژن جوابا دِزِ ہے۔ آلون پانٛژن جوابا دِزِ ہے۔ نالہٕ موٚت مالس کٔرِتھ روٗدُکھ دۄہے۔ نالہٕ موٚت مالس کٔرِتھ روٗدُکھ دۄہے۔ زیادٕ نے حسبِ نصابا دِزِ ہے۔ زیادٕ نے حسبِ نصابا دِزِ ہے۔ روزٕ درنس کاٹھ چھُکھ حج گوٚب گوٚوُے۔ روزٕ درنس کاٹھ چھُکھ حج گوٚب گوٚوُے۔ تیٚلہِ بدل پانس خطابا دِزِ ہے۔ تیٚلہِ بدل پانس خطابا دِزِ ہے۔ نار گۄنہن ہُنٛد تھوٚوُتھ زٲلِتھ مگر، نار گۄنہن ہُنٛد تھوٚوُتھ زٲلِتھ مگر، مغفرت منٛگی منٛگۍ اتھ آبا دِزِ ہے۔ مغفرت منٛگی منٛگۍ اتھ آبا دِزِ ہے۔ خم کمر مسجدی أژِتھ زن گٔے صدا۔ خم کمر مسجدی أژِتھ زن گٔے صدا۔ دیٖن باپتھ موٚت شبابا دِزِ ہے۔ دیٖن باپتھ موٚت شبابا دِزِ ہے۔ خالدا ین عرش کِس آغس ونکھ خالدا، ینہٕ عرش کِس آغس ونکھ، زوٗن دِژتھم آفتابا دیٖزِ ہے، زوٗن دِژتھم آفتابا دیٖزِ ہے، پٲنۍ پانس زا حسابا دیٖزِ ہے، آلون پانٛژن جوابا دیٖزِ ہے۔ واجب الاحترام ناظم تبلیغ جمعیت اہل حدیث، ضلع جمعیت اسلام آباد، نائب ناظم ضلع و صدر تحصیل جمعیت اہل حدیث تحصیل مٹن، دیگر نظماء، سامعین محترم و مکرم، اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄہس اوس جمعہ، جمعہ دۄہ دوٚیمہِ لٹہِ اللہ بزرگ برتر پننِس گرس منٛز جمع سپدِتھ کینٛہہ بوزنُک تہٕ بوزناونُک توفیق کرن عنایت۔ وننہٕ چھُ یِوان، منہومان لا یشبعان، زٕ بۄچھِ ۂتۍ یِم نہٕ زانٛہہ چھِ گژھان شِکم سیر۔ منہوم فی علم لا یشبع ومنہوم فی دنیا لا یشبع۔ فرموو، گۄڈنیُک بۄچھِ ہوٚت گوٚو یُس علمُک پیاسہٕ آسہِ، یُس علمُک بوٗکھ آسہِ، تٔمِس اگر علمٕچ مجلس پٮ۪ٹھ بیٛاکھ مجلس دِمو، سُہ چھُنہٕ نہ شِکم سیر سپدان، نہ تھکاوٹ محسوٗس کران، نہ سُستی لبان، نہ کاہلی لبان، نہ کمزوری لبان۔ بیٛاکھ بۄچھِ ہوٚتا چھُ دُنیا پرست، تٔمِس اگر رۄپیہِ پٮ۪ٹھ رۄپے دِمو، ساسہٕ پٮ۪ٹھ ساس دِمو، لچھِ پٮ۪ٹھ لچھ دِمو، سُہ تہِ چھُنہٕ یہِ دُنیا حٲصِل کرنس اندر زانٛہہ تہِ شِکم سیری لبان۔ مگر یِمو دۄیو منٛز ییٚلہِ کمپیرزن کرو، مقابل کرو، کُس پیاسا تہٕ کُس بۄچھِ ہوٚت چھُ یُس ممدوح چھُ، ییٚمہِ سٕنٛدۍ تعریف کرنہٕ آے، ییٚمِس مقامُک تہٕ مرتبُک وعدٕ کرنہٕ آو۔ ربن کوٚر پانہٕ سورہ مجادلہس منٛز بیان، بہٕ چھُسن سُہ صاحب کران کھڑا، تٔمِس صاحبس دِوان بلند مقام مرتبہٕ، ییٚمِس صاحبس تڑپ آسہِ، ییٚمِس صاحبس شوق و ذوق آسہِ، یُس صاحب متلاشی آسہِ، کمہِ خٲطرٕ؟ یرفع اللہ الذین آمنوا منکم والذین اوتوا العلم درجات۔ تۄہہِ مسلمانو اندر، تۄہہِ لوٗکو اندر، تۄہہِ با ایمانو اندر چھُ پروردگار تھوٚد تُلان تٔمِس، ییٚمِس زیادٕ زیادٕ ایمانٕچ فکر آسہِ، ییٚمِس زیادٕ زیادٕ ایمانٕچ قوت حٲصِل کرنٕچ تڑپ آسہِ، یُس زیادٕ زیادٕ ایمانس منٛز آسہِ مستحکم تہٕ مضبوٗط وٕچھان پنُن پان۔ یہِ کمہِ سۭتۍ گژھِ مضبوٗط؟ کھٮ۪ن تہِ کھٮ۪مو، چٮ۪ن تہِ چٮ۪مو، کماوو تہِ، مگر فرمووُکھ، ایمان چھُ مضبوٗط گژھان، مستحکم گژھان۔ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ بہٕ حض ونے، کمن چھُ ایمانس منٛز اضافہٕ سپدان یا رسول اللہ صلی اللہ علیہ وسلم؟ اگر گنجائش آسہِ، تھوڑا پٔکِو برونٛہہ برونٛہہ۔ رب العالمین کرِوٕ جنتس اندر وسیع و عریض مقام عطا۔ رب العالمین کاسِوٕ غم تہٕ پریشٲنی۔ رب العالمین کرِوٕ دنیاوی عزت تہِ عطا، اخروی کامیابی تہِ عطا۔ آمین۔ مگر فون کرو بند۔ میڈیا ہے چھُ، فون کرو بند۔ فون کرِ نہٕ کٕہٕنۍ لایو، اللہ تعالیٰ کَرِوٕ پننِس رحم و کرمس اندر جاے۔ فرمووُکھ، یُس یژھان میون ایمان گوٚژھ مستحکم گژھُن، میون ایمان گوٚژھ مضبوٗط گژھُن، تٔمِس چھُ نسخہٕ دِوان پروردگار۔ نسخہٕ کیٛاہ چھُس؟ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ۔ ییٚلہِ یِمن میانٮ۪ن بندن پٮ۪ٹھ قرآن پرنہٕ یِوان، ییٚلہِ یِمن میانٮ۪ن بندن پٮ۪ٹھ ذِکر کرنہٕ یِوان، ییٚلہِ قرآنٕچ مجلس آسہِ، ییٚلہِ دیٖنٕچ مجلس آسہِ، ییٚلہِ اسلامٕچ مجلس آسہِ، یِم چھِ پننِس ایمانس اندر مضبوٗطی لبان یا رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ؟ ساعة ساعة، گھڑی چھِ بدلان، ساعت چھِ بدلان۔ ییٚتہِ نٮ۪بر نیرنہٕ پتہٕ چھنہٕ سۄے کیفیت تہٕ حالت روزان۔ امِچ فکر ٲس سانٮ۪ن اسلافن، امِچ فکر ٲس سانٮ۪ن اسلافن۔ حضرت حنظلہ رضی اللہ تعالیٰ عنہ، ییٚمِس لقب چھُ تاریخ اسلامس اندر غسیل الملائکہ، غسیل الملائکہ، ییٚمِس غسل دیُت ملائکۃ المقربین، یُس رب العالمین سٕنٛدِ وتہِ اندر گوٚو، مگر أمِس نہ چھُ تمہِ ساتہٕ غسل دِنٕچ ضروٗرت پٮ۪وان، نہ چھُ تمہِ ساتہٕ أمِس کفن ولنٕچ ضروٗرت پٮ۪وان۔ مگر عجیب منظر، ییٚلہِ یہِ گوٚو رب العالمین سٕنٛدِ وتہِ اندر، أمِس ہے چھِ ملک تُلان۔ أمِس چھِ کیٛاہ تُلان؟ ملک۔ أمِس ہسا چھِ ملک نِوان پانس سۭتۍ۔ یہِ منظر چھِ وٕچھان صحابہ کرام با محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن منٛز أکِس صحابیس روانہٕ کران، گژھ ژٕ نیر أمۍ سٕنٛزِ گرٕ واجنہِ نِش، کر پرٛژھ گٲر، معلوٗم کر یہِ کیٛاہ وجہ۔ مگر بیٛاکھ صحابی یِوان، گرٕ واجِنۍ أمۍ سٕنٛدۍ چھِ تُہنٛدِس خدمتس اندر پانہٕ آمٕژ، یا رسول اللہ صلی اللہ علیہ وسلم۔ پرٛژھیس، ہے گوٚبرا، ہے ٹاٹھا، ہے یاریا، ون سا أمِس خاندار سٕنٛز دلیٖلا۔ وُنیُک تام چھِ واریاہ یِمو پنُن پان کوٚر فدٲے پیش، یِمو پنُن پان کوٚر وفادار پیش، مگر ییٚمِس سۭتۍ یۄس حالت آیہِ پیش، سۄ چھنہٕ وُنیُک تام کٲنٛسہِ سۭتۍ آمٕژ۔ یہِ کیٛاہ دلیٖل؟ دوٚپُن، یہِ حض اوس مےٚ قریٖب گوٚمُت، مگر ییٚلہِ نیٚبٕرۍ گوٚو آلو، چٲنۍ چھِ اسلامس ضروٗرت۔ أمِس حض گوٚو غسل تہِ مشربٕے یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ حض درٛاو عجلتس اندر۔ فرموس، تھاو، سوالس میوٗل جواب، سوالس میوٗل۔ یِہوٚے چھُ أکِس جایہِ سمکھان حضرت ابا بکر صدیق رضی اللہ تعالیٰ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مگر یورٕ چھُ ونان نافق حنظلہ۔ مگر بہٕ گوس منافق، نعوذ باللہ ثم نعوذ باللہ۔ بہٕ گوس منافق۔ مجلس کیازِ چھِ پٮ۪وان بُلاوٕنۍ؟ أکِس انسانس چھنہٕ روزان دِلٕچ کیفیت ہمیشہِ ہِشی۔ اتھ چھِ قلب وننٕے اوے۔ قاف، لام تہٕ با، یہِ چھِ اورٕ یورٕ گژھان۔ یہِ چھُنہٕ أکسٕے حالتس منٛز روزان۔ وۄنۍ یِم حالات وٕنکیٚنس، یتھ ونان پُر آشوب، یتھ ونان پُر فتن، ییٚتہِ چھِ مختلف معاملات تہٕ مسائل۔ ییٚتہِ چھِ مختلف أکِس انسانس آزمٲیش تہٕ امتحان۔ خبر بچہِ روزیا always on the track، خبر مول روزیا always on the track، خبر کوٗر روزیا، خبر بزرگ روزیا۔ کیازِ فتنہٕ چھُ تیُتھ، 60 وُہُر تہِ چھُنہٕ پنُن ایمان محفوظ لبان۔ پنُن ایمان محفوظ لبن۔ 70 وُہرِس چھُ خطرٕ پنُن ایمان محفوظ کرنس منٛز۔ وۄنۍ یُس جوان آسہِ، الشاب شعبة من الجنون، یُس وۄنۍ جوٲنی ہٕنٛدِس انتہاس پٮ۪ٹھ آسہِ، أمِس کیٛاہ چھُ ضروٗرت؟ یہِ گژھِ نہٕ تھکُن، یہِ گژھِ نہٕ ژھۄکُن، یہِ گژھِ نہٕ سستی تہٕ کٲہلی ہُنٛد شکار گژھُن۔ أمِس ییٚمہِ ساتہٕ موقعہٕ میلہِ کینٛہہ ہیٚچھنُک، کینٛہہ ہیٚچھناونُک، کینٛہہ بوزنُک، کینٛہہ بوزناونُک، یہِ گژھِ دیُن اوبیڈنٹ، یہِ گژھِ دیُن فالوور، یہِ گژھِ دیُن وفادار و وفاشار پنٕنۍ ذات پیش کٔرِتھ۔ بہٕ حض گوٚوس منافق۔ کیٛاہ سا دٔلیٖل؟ ژٕ چھُکھ صحابی رسول صلی اللہ علیہ وسلم، ژٕ چھُکھ عظیم المرتبت انسان، ژےٚ کیٛاہ دٔلیٖل؟ دوٚپُن، چھُس نہٕ۔ ییٚمہِ ساتہٕ بہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم چھُس آسان، تَمہِ ساتہٕ کۄس حالت چھِ آسان؟ وَلہٕ سا تیٚلہِ گژھو دۄشوَے۔ ابا بکر صدیق تہِ تُل سۭتۍ حنظلہ رضی اللہ تعالیٰ عنہ۔ یِم گٔے دۄشوَے در خدمت محمد رسول اللہ۔ پنٕنۍ کیفیت کٔرٕکھ بیان۔ ییٚمہِ ساتہٕ أسۍ تُہنٛدِس خدمتس اندر چھِ آسان، کأنی انظر الی الجنہ وکأنی انظر الی النار۔ زن چھِ أسۍ پزے وٕچھان جنت تہِ تہٕ جہنم تہِ۔ مگر ییٚمہِ ساتہٕ أسۍ تُہنٛدِ خدمت اقدس منٛز نٮ۪بر چھِ نیران، أسۍ چھِ آفسنا، أسۍ چھِ گژھان آوٕرۍ پننِس عیالس اندر، پننِس دُنیاہس اندر۔ اسہِ چھنہٕ سۄ حالت روزان، اسہِ چھنہٕ سۄ کیفیت روزان۔ مےٚ حض گوٚو شک، یہِ ما چھُ منافقانہ خصلت یا رسول اللہ؟ فرموکھ، ساعة ساعة۔ یہِ چھِ گٔڑی، یہِ ہیٚکہِ نہٕ ہمیشہِ ہِشی روٗزِتھ۔ اگر تۄہہِ سۄے حالت روزِ، یۄس حالت تۄہہِ سٲنِس خدمتس اندر چھِ آسان، تیٚلہِ نَے چھُ چارے ملائکۃ المقربین۔ تِمے یِن سڑکن پٮ۪ٹھ تۄہہِ سۭتۍ مصافحہ کرنہٕ خٲطرٕ، تِمے یِن بسترن پٮ۪ٹھ تۄہہِ سۭتۍ مصافحہ کرنہٕ خٲطرٕ۔ مگر یہِ اوس سُہ دور، ییٚمہِ ساتہٕ یِتھ ٲس لیول۔ آز چھُ سُہ دور، یتھ دورس اندر فرمووُکھ، بادروا بالاعمال فتنا۔ جلدی کٔرِو سا ہے۔ ہے، شام میلیا موقعہٕ، خۄفتن میلیا موقعہٕ، ظہر میلیا موقعہٕ، عصر میلیا موقعہٕ، مغرب میلیا موقعہٕ، دۄہلہِ میلیا موقعہٕ، روتلہِ میلیا موقعہٕ۔ بادروا بالاعمال فتنا كقطع الليل المظلم، يصبح الرجل مؤمنا ويمسي كافرا، او يمسي مؤمنا ويصبح كافرا۔ جلدی کٔرِو سا کرٛنٛسہِ کیو مسلمانو، رامپور کیو مسلمانو، مٹنہِ کیو مسلمانو۔ جلدی کٔرِو سا گامہٕ کیو مسلمانو، قصبہٕ کیو مسلمانو۔ ییٚلہِ تہِ موقعہٕ میلہِ نیکی ہُنٛد، ییٚلہِ تہِ آلو گژھِ، امہِ برونٛہہ کہِ سُہ فتنہٕ یِیہِ، یُس رٲژ ہٕنٛز انہِ گٔٹۍ پٲٹھۍ سٮ۪ٹھاہ خطرناک آسہِ۔ رٲژ ہٕنٛز انہِ گٔٹۍ ییٚمہِ ساتہٕ شروٗعس اندر آسان کم، پتہٕ ییٚلہِ خۄفتن واتان، پتہٕ زیادَے پہم، پتہٕ ییٚلہِ امہِ کھۄتہٕ 10، 11 بجن، پتہٕ زیادَے پہم۔ یِتھ پٲٹھۍ انہِ گٔٹ چھِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ گیراو کران، یِتھے پٲٹھۍ کرن یِم فتنہٕ تۄہہِ گیراو۔ پتہٕ کۄس حالت گژھِ؟ يصبح الرجل مؤمنا ويمسي كافرا۔ صُبحن نیرِ میون اُمتی بحالت ایمان، مگر ییٚلہِ واپس یی شامن گرٕ، أمِس آسہِ ایمان گوٚمُت نعوذ باللہ سورُے ضایع۔ او يمسي مؤمنا ويصبح كافرا۔ شامن شۄنٛگہِ بحالت ایمان، مگر ییٚلہِ صُبحن وۄتھِ، أمِس آسہِ ایمان گوٚمُت ضایع۔ يبيع دينه بدينار۔ یا سا کٕنِو پنُن دیٖن کھۄٹٮ۪ن پونٛسن میانیو اُمتیو۔ ییٚلہِ یُتھ ہیوٗ معاملہٕ آسہِ، تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ اضافہٕ کرُن۔ کتھ منٛز؟ وَإِذَا تُلِيَتْ عَلَيْهِمْ آيَاتُهُ زَادَتْهُمْ إِيمَانًا۔ وُنہِ اوس صحابن ہُنٛد دور، وُنہِ کٔر برٛٮ۪سوار تہِ شروٗع عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہن۔ دور چھُ خیر القرون قرنی ثم الذین یلونہم ثم الذین یلونہم۔ دور چھُ سُہ یتھ خٲرٕچ ضمانت دِژ محمد رسول اللہ صلی اللہ علیہ۔ مگر خٲر کِس زمانس منٛز جمعہ علاوٕ برٛٮ۪سوار تہِ شروٗع کران عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ صحابہٕ صٲب ییٖتیٛاہ متمنی، صحابہٕ صٲب ییٖتیٛاہ متلاشی، صحابہٕ صٲب یوٗتاہ شوق و ذوق تھاوان، برٛٮ۪سوارِ علاوٕ تہِ کٔرِو حض بیٚیہِ کانٛہہ دۄہ شروٗع، یتھ منٛز أسۍ بوزو، یتھ منٛز أسۍ ہیٚچھو، یتھ منٛز أسۍ پنُن پان کرو کتاب و سنت کِس اتھ فہمس منٛز، سوٗجھ بوٗجھس منٛز پیش۔ فرمووُکھ، مےٚ نِش چھُ اللہ تعالیٰ ہن سۄ صلٲحیت دِژمٕژ۔ کیٛازِ؟ بہٕ چھُس تِمو منٛز ییٚمِس پیغمبر صلی اللہ علیہ وسلمو فرمو، "انک غلیم علیم"۔ ژٕ چھُکھ سُہ نوجوان یُس زانن وول نوجوان، ییٚمِس زانن وول لقب دیُت پانہٕ محمد رسول اللہ۔ اڑٮ۪ن روایتن اندر، "انک غلام معلم"۔ ژٕ چھُکھ سُہ جوان، سُہ نوجوان ییٚمِس ہیٚچھنُک مادٕ بیدار۔ مگر تُہۍ تہِ نسا گٔژھِو تنگ یِنۍ کینٛہہ، تُہۍ تہِ نسا گٔژھِو تنگ یِنۍ۔ ہیٚچھُن چھُ، مُسلمانس چھُ زانُن، بحث چھُ کم کرُن، مناظرٕ چھُ کم کرُن، أکِس اکھ تیز کرُن چھُ کم کرُن، أکِس اکھ تکلیف واتناوُن چھُ اختتامس واتناوُن۔ کیازِ دۄہا بنیو اہل کتابن تہٕ مُسلمانن لوٚگ پانہٕ ؤنۍ بحث۔ یاد تھٲیِو، سورہ نساءٕچ آیت، یہِ پٔرۍزیو تُہۍ امیُک تفسیر، تفسیر ابن کثیر کہِ حوالہٕ۔ فرماوان دۄہا بنیو، اہل کتابو ووٚن یورٕ، فقال اہل الکتاب نبینا قبل نبیکم وکتابنا قبل کتابکم فنحن اولی باللہ منکم۔ مسلمانو، سون پیغمبر چھُ تُہنٛدِس پیغمبرس برونٛٹھ آمُت۔ مسلمانو، سٲنۍ کتاب چھِ تُہنٛزِ کتابہِ برونٛٹھ آمٕژ، اس لیے چھِ أسی قریب، اس لیے چھِ أسی خانہٕ مٲلۍ، اس لیے چھِ أسی پیارا، اس لیے چھِ أسی محبوب تُہنٛدِ کھۄتہٕ در دربار حضرت اللہ۔ یہِ ووٚن اہل کتابو، یِتھ پٲٹھۍ از چھُ ونان۔ حنفی ونہِ بٕے، شافعی ونہِ بٕے، مالکی ونہِ بٕے، حنبلی ونہِ بٕے۔ ونن نا؟ یورٕ ووٚن مسلمانو۔ فرمووُکھ، وقال المسلمون نحن اولی باللہ منکم۔ نسا أسی چھِو تُہنٛدِ کھۄتہٕ محبوب در دربار حضرت اللہ۔ دلیل فرمووُکھ، نبینا خاتم النبیین وکتابنا یقضی علی الکتب التی کانت قبلہ۔ سون پیغمبر صلی اللہ علیہ وسلم، یِم چھِنہٕ پیغمبرے یوت۔ ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ سون پیغمبر صلی اللہ علیہ وسلم چھُنہٕ صرف رسولے یوت کینٛہہ صلی اللہ علیہ وسلم، سون پیغمبر چھُ خاتم النبیین، یِمن پتہٕ چھُنہٕ بیٚیہِ کٲنٛسہِ پیغمبرس بیٚیہِ یور یِنُک اجازت کینٛہہ۔ ٲخری پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ چھُ اَسہِ یہِ مقام، وکتابنا یقضی علی الکتب التی کانت قبلہ۔ سانہِ کتابہِ کوٚر فٲصلہٕ، یِم امہِ برونٛہہ کتابہٕ آسہٕ نٲزِل گٔمژٕ، وۄنۍ چلہِ نہٕ تورات، زبور تہٕ انجیل، وۄنۍ چھُ صرف اکوے کلام چلن وول، سُہ گوٚو الفرقان، القرآن۔ وۄنۍ چلہِ نہٕ بیٚیہِ کانٛہہ آسمٲنی کتاب۔ وۄنۍ چھِ قیامتس تام اکوے کتاب، ذالک الکتاب لا ریب فیہ ہدی للمتقین۔ وۄنۍ چھِ کتاب انزلناہ الیک مبارک لیدبروا آیاتہ ولیتذکر اولو الالباب۔ کمو کوٚر بحث؟ اہل کتابو تہٕ بیٚیہِ کمو؟ مسلمانو۔ یِم چھِ بحثٕے کران تہٕ ربن سوٗز آیتِ کریمہ، "لیس بأمانیکم ولا أمانی أہل الکتاب۔" بحث کرن والیو، نہ کرِ پروردگار مقام عطا، نہ کرِ پروردگار کامیابی عطا، نہ کرِ پروردگار کامرانی عطا اہل کتابن ہٕنٛدِس وننس پٮ۪ٹھ، نہ مسلمانن ہٕنٛدِس وننس پٮ۪ٹھ۔ مسلمانو، تُہۍ تہِ چھِو نہٕ یہِ وننس اندر حق بجانب، أسی چھِ، ہُم چھِنہٕ کِہیٖنۍ، یِم چھِنہٕ کِہیٖنۍ، تُہۍ چھِو نہٕ حق بجانب یہِ وننس اندر۔ اہل کتابن ہٕنٛز خواہشہِ پٮ۪ٹھ تہِ کرِ نہٕ فٲصلہٕ پروردگار، نہ کرِ تُہنٛزِ خواہشہِ پٮ۪ٹھ فٲصلہٕ پروردگار۔ اصول بوٗزِو، اصول کیٛاہ کوٚر ربِ کائناتن بیان؟ فرمان، "ومن يعمل سوءا يجز به ولا يجد له من دون الله وليا ولا نصيرا۔" کامیٲبی ہٕنٛدِ خٲطرٕ چھُ لٲزمی تُہۍ جوٗڑِو ایٖمانس سۭتۍ پنُن رِشتہٕ، تُہۍ جوٗڑِو عملہِ سۭتۍ پنُن رِشتہٕ، تُہۍ جوٗڑِو قرآنس سۭتۍ پنُن رِشتہٕ، تُہۍ جوٗڑِو پیغمبر برحق صلی اللہ علیہ وسلمس سۭتۍ پنُن رِشتہٕ۔ اگر تُہۍ خبر کیٛاہ تہِ ناو آسہِ، پتہٕ لوگوٕ دُنیاہس اندر یِنہٕ پتہٕ پنُن پان غلط روشہِ پٮ۪ٹھ پیش کرُن، یُس تہِ غلط کرن وول آسِوٕ، تٔمِس ترٛایوٕ نہٕ سزا بغٲر پروردگار۔ کَوٹ گٔے۔ تٔمِس ٲسۍتن عبدالرحمان، تٔمِس ٲسۍتن عبداللہ، تٔمِس ٲسۍتن فاطمہ ناو، تٔمِس ٲسۍتن کلثوم ناو، تٔمِس ٲسۍتن مشتاق ناو، تٔمِس ٲسۍتن طارق ناو، تٔمِس ٲسۍتن الطاف ناو، تٔمِس ٲسۍتن کانٛہہ تہِ ناو۔ ومن يعمل سوءا يجز به ولا يجد له من دون الله وليا ولا نصيرا۔ نہ لبہِ سُہ پننہِ خٲطرٕ کانٛہہ مددگار، نہ لبہِ سُہ پننہِ خٲطرٕ کانٛہہ دوست۔ غلط کرن وٲلِس نہ آسہِ دوست، غلط کرن وٲلِس نہ آسہِ کانٛہہ معاون و مددگار۔ مثال بنہِ سورہ توبہ، لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم۔ مےٚ ہسا سوٗز تۄہے منٛز تُہُنٛد پیغمبر، سٲری پٔرِو صلی اللہ علیہ۔ تِم ہسا چھِ انسان منٛز، تِمن چھِ ییٚتھٮ۪نس زٕ کوالٹی بیان کرنہٕ آمٕژ۔ عزيز عليه ما عنتم، تِمن چھُ سٮ۪ٹھاہ گِران گُزران، تۄہہِ گوٚژھ نہٕ نۄقصان گژھُن، تۄہہِ گوٚژھ نہٕ تکلیف واتُن، تۄہہِ گوٚژھ نہٕ کُنہِ قٕسمُک کانٛہہ مُصیبت کرُن گیراو۔ پننِس اُمتس متعلق چھُنہٕ نہ نۄقصان کران برداشت، نہ تکلیف کران برداشت، نہ کُنہِ قٕسمُک مُصیبت کران برداشت محمد رسول اللہ صلی اللہ علیہ۔ تیٚلہِ حريص عليكم بالمؤمنين رءوف رحيم، تِم چھِ خٲہِش مند، تۄہہِ گوٚژھوٕ ہمیشہِ نفع واتُن، تُہۍ گٔژھوٕ ہمیشہِ کامیاب گژھٕنۍ، تُہۍ گٔژھوٕ ہمیشہِ کامران روزٕنۍ، تُہۍ گٔژھوٕ ہمیشہِ رٕژرس تہٕ خیرس منٛز آسٕنۍ۔ تۄہہِ سۭتۍ چھُ سٮ۪ٹھاہ شفیق تہٕ رفیق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ خٲطرٕ چھُ پیغمبر صلی اللہ علیہ وسلم فرماوان، "أنا فرطكم على الحوض"، مےٚ چھِ ییٖژ تُہٕنٛز فِکر، بہٕ نیرٕ تۄہہِ برونٛٹھ، بہٕ آسو تۄہہِ پرٛاران حوضِ کوثرس پٮ۪ٹھ۔ کیٛازِ بہٕ دِمہو تۄہہِ حوضِ کوثرس پٮ۪ٹھ تمہِ حوضٕچ تریش پننہِ دستِ مبارک۔ کرکھ نہ یتھ جماعتس عطا، کرکھ نہ سانٮ۪ن والدینن عطا۔ دپُس حوضِ کوثر مالکن کوٚرنس عطا، حوضِ کوثر مالکن کوٚرنس عطا۔ رۄبا سارنٕے سۄے تریش چاون نا نبی، رۄبا سارنٕے سۄے تریش چاون نا نبی۔ بیٚیہِ ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال۔ تُہۍ وٕچھِو علم کیٛاہ چھُ اوسمُت۔ تُہۍ وٕچھِو قرآنِ مجیٖد کٮ۪ن آیاتن ہُنٛد کوٗتاہ چھُ پاس و لحاظ۔ من ذا الذي يشفع عنده إلا بإذنه۔ کُس چھُ سفٲرِش کرن وول؟ مگر سُے ییٚمِس اجازت دی پروردگار۔ مولوی صٲبن چھُ پننِس شعرس منٛز تہِ امیُک تھوٚومُت پاسُل۔ دوٚپُن، ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال، رۄبا سارنٕے تیٚلہِ یاد تھاوَن نا نبی۔ رۄبا سارنٕے تیٚلہِ یاد تھاوَن نا نبی۔ بہٕ ہسا چھُس پراران۔ فمن ورده شرب منه، یُس اپٲرۍ گُزرِ، سُہ چیٚیہِ وۄنۍ میون اُمتی ٲسِتھ امہِ اندر تریش۔ ومن شرب منه لم يظمأ بعده أبدا۔ ییٚمِس یہِ تریش گٔے حٲصِل، ییٚمِس یہِ تریش گٔے نصیٖب، تٔمِس لگہِ وۄنۍ نہٕ امہِ پتہٕ میدانِ محشرس منٛز تریش۔ 50 ألف سنة، مقداره 50 ألف سنة۔ اللہ اکبر، اللہ اکبر۔ اتھ کۭژاہ چھِ عظمت۔ ییٚتہِ ہیٚکہِ زیادٕ کھۄتہٕ زیادٕ گنٹس، 2 گنٹن، 3 گنٹن تریشہِ بغٲر قرار کٔرِتھ۔ 2 گنٹہِ بعد، 3 گنٹہِ بعد بہٕ بولہٕ وُنہِ، مُمکِن چھُ مےٚ لگہِ تریش۔ میٲنِس طارق صٲبس، الطاف صٲبس، بیٚیِس میٲنِس عزیٖزس، شفیٖقس، رفیٖقس رگہٕ گژھن خۄشک، مگر سُہ چھُ 50,000 ؤرین ہُنٛد اکھ دۄہ۔ اللہ اکبر۔ ییٚتہِ تریشہِ ہٕنٛز کۭژاہ پیٚیہِ ضروٗرت؟ فرمووُکھ، آفتاب 21 میٖل تھوٚد۔ راوی حدیث کرن بیان، دپان، مےٚ چھُنہٕ یہِ تہِ معلوٗم، یہِ میٖل چھا زٔمیٖنہِ ہُنٛد میٖل کِنہٕ یہِ چھُ سۄرمہٕ سنجہِ ہُنٛد میٖل؟ تُہۍ کٔرِو غور، ییٚمہِ سۭتۍ سۄرمہٕ لاگن أچھ، تتھ کوٗتاہ چھُ آسان تتھ سۄرمہٕ سرنجہِ لینگتھ؟ یہِ چھا امیُک میٖل کِنہٕ یہِ چھُ زٔمیٖنہِ ہُنٛد میٖل؟ یہِ چھَنہٕ مےٚ پتہ۔ آفتاب آسہِ 21 میٖل تھوٚد، پتہٕ رٹہِ یہِ علی قدر اعمالہم، پتہٕ رٹہِ یہِ عٲرق۔ ییٚلہِ انسٲنیتس عٲرق یِیہِ، یِہوٚے عٲرق واتہِ 70 اتھٕ زٔمیٖنس تل، پتہٕ کھسہِ زٔمیٖنس گرٛٮ۪کھ، پتہٕ رٹہِ یہِ عٲرق علی قدر اعمالہم، ییٚمِس ییٖژاہ بدعملی آسہِ۔ رۄبا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن نجات، بوزن والٮ۪ن نجات۔ آمین یا رب العالمین۔ فرمووُکھ، مگر ییٚمِس حوضِ کوثرٕچ تریش گژھِ نصیٖب، لم یظمأ بعدہ ابدا، أمِس لگہِ نہٕ امہِ پتہٕ تریش کینٛہہ۔ یہِ کۭژاہ عظیٖم تریش چھِ۔ کٔرِن اللہ تعالیٰ سانہِ حقہٕ یہِ قبوٗل، میانٮ۪ن والدینن تہٕ تُہنٛدٮ۪ن والدینن ہٕنٛدِ حقہٕ قبوٗل۔ آمین یا رب العالمین۔ فرمووُکھ، أتھۍ اندر گُزرِ، لیرد علی اقوام اعرفہم ویعرفونی۔ اکھ قوما گُزرِ، غلط کرن وٲلۍ یِم آسن۔ از چھُ تکبر گوٚمُت اَسہِ پانہٕ ؤنۍ۔ أسۍ چھِ أکِس اکھ بلیم کران، أسۍ چھِ أکِس اکھ کلیم کران۔ Everyone wants to change the environment, but no one changes himself. غلط ہو رہا ہے۔ کسی بھی صورت میں ایک دوسرے پر الزام لگانا شرعی طور پر صحیح نہیں ہے۔ ہم کو خود پرکھنا ہے، دیکھنا ہے، ہمیں خود کو احتساب کرنا ہے۔ کہیں میری وجہ سے یہ طوفان تو نہیں آ رہا ہے، کہیں میری وجہ سے بیماریاں تو بڑھ نہیں رہی ہے، کہیں میری وجہ سے معاشرے میں تباہی اور بربادی نظر تو نہیں آ رہی ہے، کہیں میری وجہ سے معاشرہ بربادی کی انتہا تک پہنچ چکا ہے۔ بہت بڑا دشمن ہے ابلیس اور شیطان۔ 2014 منٛز کھوٚت سہلاب کٔشیٖرِ ییٚتہِ، اورٕ دِیِن تِتھِ سہلاب نِش نجات۔ پتہٕ کیٛاہ اوس کرُن؟ پتہٕ کیٛاہ اوس کرُن سہلاب کھسنہٕ پتہٕ؟ ییٚلہِ مومنانہٕ عٲنکھ لاگو، تتہِ وٕچھو، ییٚتہِ چھُ مےٚ عزیز پنُن فاروق صٲب، یِم چھِ اولین شاگردن منٛز، اولین طلبہن منٛز ٲسۍ فارغ۔ کتہِ؟ کلیت السلفیہ۔ رۄب دِیِن أمۍ سٕنٛدِ علمُک تہِ اَسہِ فٲیدٕ تُلنُک توفیق۔ آمین۔ بیٚیہِ کٔرنَس خدمت قبوٗل پروردگار۔ یِہِنٛدۍ والد گرامیَن تہِ چھِ خدمت کٔرمٕژ، وٕنکیٚنَس تہِ چھُ سُہ آسان لوٗٹھ ڈٔکھرٲیِتھ پکان۔ کٔرِن تٔمِس تہِ اللہ تعالیٰ پننِس رحم و کرمس اندر جاے۔ آمین۔ پتہٕ کیٛاہ چھِ شریعتٕچ عٲنکھ ونان؟ وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير۔ سورہ شوریٰ۔ ہتا یُس تہِ مصیبت تۄہہِ ییٖوٕ، زٲنۍزیو، یہِ چھُو تۄہہِ پننٮ۪ن اتھن ہٕنٛز۔ وۄنۍ اوس اَسہِ وٕچھُن غلط کتہِ چھُ گوٚمُت، مگر شیطان آو، تٔمۍ دوٚپ، اسلام آباد کٮ۪ن، ساوتھ کٮ۪ن، نارتھ کٮ۪ن، سینٹر کٮ۪ن، دوٚپنکھ، چھو پتہ سہلاب کیازِ آو؟ یہِ اوسُکھ راج باغ ہوٗنِس بنوومُت برتھ ڈے۔ راج باغ اوسُکھ بنوومُت کٔمِس؟ ہوٗنِس برتھ ڈے، اَمے آو سہلاب۔ یعنی أمۍ دیُت نہٕ اَمہِ ساتہٕ تہِ پننِس پانس احتساب کرنُک اَسہِ موقعہٕ۔ وٕنکیٚس یُس أسۍ حالت وٕچھان چھِ، بہٕ آسہٕ وٕنۍ خبرِ دۄن گوٚبرن گوس بہٕ خبرِ پننِس گُلزار صٲبنِس حُکمس پٮ۪ٹھ۔ مےٚ اوس، ییٚمِس أسۍ ابوٗ جی چھِ ونان، یہِ تہِ سۭتۍ۔ مےٚ گٔیاو خۄدبے مشرف، ییٚلہِ مےٚ تِم گوٚبرۍ وٕچھ۔ آفتابٕکۍ اَڑٕ ییٚتے حض چھِ تِم، مگر وٕنکیٚس چھِ آزمٲیشہِ منٛز۔ رۄبس منٛگو، اے تمام بیمارن شفا کرن وٲلۍ، کر یِمن میانٮ۪ن گوٚبرن تہِ شفاے کاملہ، کر یِمن میانٮ۪ن گوٚبرن تہِ شفاے عاجلہ۔ دِ پروردگارا أمِس مٲلِس امہِ آزمٲیشہِ نِش نجات، امہِ غمہٕ نِش نجات۔ آمین۔ میانیو عزیزو، یِم یِم حالات چھِ، چاہے یِم بٮ۪مار دٲری ہٕنٛدۍ چھِ، چاہے یِم معصیتٕکۍ چھِ، چاہے یِم بے سکوٗنی ہٕنٛدۍ چھِ، چاہے یِم بے قرٲری ہٕنٛدۍ چھِ، چاہے یِم وٕنکیٚنس ژےٚ تہٕ مےٚ اضطرابٕکۍ چھِ، یِم کیازِ چھِ؟ فرماوان، ییٚلہِ یہِ غلط کرن وول گُزرِ، نبی رحمت صلی اللہ علیہ وسلم فرماوان، أعرفهم ويعرفوني۔ یِم نا آسن غٲر، یِم آسن وضو کرن وٲلۍ، یِم آسن نماز پرن وٲلۍ، یِمن ہا پرزنایہِ یِموٕے اعضائے وضو کہِ چمکہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، ثم يحال بيني وبينهم۔ بہٕ ہٮ۪کہٕ یِمن تریش دِنہٕ خٲطرٕ پنٕنۍ قدمِ مبارک پیش کٔرِتھ۔ بہٕ کرٕ پنُن دستِ مبارک یِمن کُن پیش، یِمن پِلناوٕ ہا امہِ حوضِ کوثر اندر تریش۔ مگر ثم يحال بيني وبينهم، یِمن تہٕ مےٚ درمیان یی ٹھوٚر حٲیِل کرنہٕ، پردٕ حٲیِل کرنہٕ۔ بہٕ ونکھ یورٕ، قال إنهم مني۔ ہے پردٕ تراون والیو، یِم چھِ میٲنۍ اُمتی، یِمن چھُ پرزناوان محمد رسول اللہ۔ فيقال إنك لا تدري ما بدلوا بعدك، وفي رواية أحدثوا بعدك۔ دۄشوے الفاظ۔ مےٚ یی وننہٕ، إنك لا تدري ما بدلوا بعدك۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُنہٕ معلوم۔ 1445 ہجری ٲس، 44 ہجری ٲس، 43 ہجری ٲس، 46 ہجری ٲس۔ یِمو کیٛاہ کوٚر تُہنٛدِس اتھ دیٖنس سۭتۍ؟ نہ روٗدُکھ سُہ اخلاق، نہ روٗدُکھ سُہ حیا، نہ روٗدُکھ سُہ شرمدٲری، نہ روٗدُکھ سُہ کردار۔ وۄنۍ دپہِ ہے مول، یہِ چھُ نیٚچوِس خطا۔ دپہِ ہے نا، یہِ چھُ نیٚچوِس خطا۔ مگر ییٚلہِ نیٚچوٗ چھُ بغور مطالعہ کران، یہِ چھُ مٲلۍ سٕے ذمہٕ دار ٹھہراوان۔ کٔمِس چھُ ٹھہراوان ذمہٕ دار؟ کیٛازِ؟ گۄڈٕ ٲس ذمہٕ دٲری مٲلِس۔ ألا كلكم راع وكلكم مسؤول عن رعيته۔ نیٚچوٗ گوٚو، کوٗر گٔے خراب، مٲلۍ دوٚپ، یہِ چھِ ماجہِ ہٕنٛز ذمہٕ دٲری۔ ماجہِ دوٚپ، مےٚ چھُ گرٕ شیرُن پٲرُن، مےٚ چھُ رنُن، یہِ گٔے ذمہٕ دٲری مٲلۍ سٕنٛز۔ سکوٗل والیو دوٚپ، یہِ گٔے درسگاہ والٮ۪ن ہٕنٛز ذمہٕ دٲری، اَسہِ گژھِ فرسٹ پوزیشن اَنُن یہِ بچہِ۔ درسگاہ والیو دوٚپ، اَسہِ چھِ زیادٕ کھۄتہٕ زیادٕ ذمہٕ دٲری، أسۍ پرناوہون یہِ ناظرہ قرآن، تلفظ کرہوس صحیح، أسۍ دِمہون یہِ تجویدس منٛز فرسٹ کلاس پیش کٔرِتھ، مگر تربیتُک چھُ فقدان، تربیتُک چھُ۔ محمد رسول اللہ صلی اللہ علیہ وسلم نِش اوس، بظٲہِر اوس نہٕ پنُن بچہِ کینٛہہ، مگر روحٲنی مول چھُ اُمتُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمہِ نقطۂ نگاہ اوس یہِ پننُے بچہِ، ییٚمِس ناو چھُ عمر بن ابی سلمہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ عمر بن ابی سلمہ واتنو تقدیرن لۄکٹُے در خدمت محمد رسول اللہ۔ تربیت چھِ اصلی گژھان گۄڈٕنیتھ شروع خاندرٕ برونٛٹھٕے۔ أمِس چھُ خانٛدرٕ وِزِ سونٛچُن، بہٕ کۄس اَنن پنٕنۍ گرٕ واجِنۍ۔ اگر یژھُن چھُ کہِ مےٚ گژھِ میلُن پھل سُہ یُس ہمیشہ آسہِ میوٗٹھ، یُس ہمیشہ آسہِ زیوٗٹھ، یُس ہمیشہ آسہِ پوشوُن، تیٚلہِ چھُ یہِ سونٛچُن تَمے ساتہٕ، ییٚمہِ ساتہٕ أمِس خانٛدر کرُن چھُ۔ کیازِ اَسہِ آیاو وننہٕ کہِ تیٚلہِ کٔرۍزٮ۪ن پننہِ خٲطرٕ دیٖندار گرٕ واجِنۍ پسنٛد۔ أسۍ چھِنہٕ تَمہِ ساتہٕ یِمن چیٖزن ہُنٛد خیال تھاوان۔ وۄنۍ ییٚمہِ ساتہٕ یہِ لۄکچارس منٛزٕے چھُ وۄنۍ، یہِ چھُ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اتہِ غذا کران تناول۔ أسۍ چھِ بچس خانٛدر تہِ کران، أمِس چھِنہٕ وُنہِ آسان آدابِ طعام پتہ، آدابِ لباس پتہ، آدابِ معاشرٕ پتہ، آدابِ سلام پتہ، أمِس چھَنہٕ پتہٕے آسان۔ یہِ چھُ اژان موبایلس پٮ۪ٹھ کال کران کران اندر، أمِس چھَنہٕ پتہٕے۔ ترٛٮ۪ن شخصن دِژٕکھ ضمانت، یِمن حفاظت کرِ ذاتِ پاکِ حضرت اللہ۔ ثلاث ضمنہ اللہ عز وجل۔ ترٛیٚیہِ قٕسمہٕ کٮ۪ن انسانن چھِ ضمانت، یِمن رۄب کرِ حفاظت، کٔرِن یتھ جماعتس حفاظت۔ ترٛےٚ ونہٕ نہٕ بہٕ کینٛہہ، اکھ ونہٕ یُس میٲنِس موضوعس سۭتۍ چھُ ریلیٹڈ۔ ورجل دخل بیتہ بالسلام۔ سُہ شخص یُس اندر اژِ ڈیوٹی پٮ۪ٹھ واپس یِنہٕ پتہٕ، دُکان پٮ۪ٹھ واپس یِنہٕ پتہٕ، باغہٕ پٮ۪ٹھ واپس یِنہٕ پتہٕ، رشتہٕ پٮ۪ٹھ واپس یِنہٕ پتہٕ، مزوٗرۍ کرنہٕ پتہٕ، زمیٖندٲری کرنہٕ پتہٕ، ییٚلہِ اندر اژِ پننِس گرس منٛز، شُرٮ۪ن کران کران تہٕ موبایلس پٮ۪ٹھ کتھٕ کران کران نہٕ کینٛہہ، ییٚلہِ یہِ اندر اژِ، ورجل دخل بیتہ بالسلام، یہِ اژِ پنُن گرٕ اندر، مگر کرِ گیٹ کھولنہٕ وِزِ فرمو رسول اکرم صلی اللہ علیہ وسلم، بسم اللہ پٔرزیو۔ کیٛاہ پٔرزیو؟ یِم جِنیات سۭتۍ چھُ آسان، یِم آفات و بلیات سۭتۍ چھُ آسان، تِم روزنو نٮ۪برٕ کنے۔ اگر تُہۍ بسم اللہ کٔرِتھ دروازٕ کھوٗلِو، اگر حفاظت چھو ضروٗرت پانس تہٕ عیالس، تیٚلہِ أژۍزیو گرٕ اندر، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ دُنیاہس کران سلام، مگر ماجہِ چھِ أسۍ سلام کرنس منٛدچھان، مٲلِس چھِ أسۍ سلام کرنس، خاندارنہِ چھِ أسۍ سلام کران منٛدچھان۔ خاندارنہِ کرا بہٕ سلام؟ اسہِ ٲس نہ تربیت یِژھٕے کٔرمٕژ۔ اگر ناو ووٚنتھس نکاح پھُٹ، اگر لیکھ ژارِہس نکاح گژھِ نہٕ کِہیٖنۍ، نکاح گژھِ نہٕ، تربیت حض۔ اگر ناو ووٚنتھس نکاح مۄکلیو، مگر اگر پوزار دیہس یِتھ پٲٹھۍ آز چھِ مرد دِوان، نکاحس گوٚو نہٕ کِہیٖنۍ۔ اگر لیکھ ژارِہس، ہشہِ ماجہِ تہِ ژارن أزِکۍ یِم لڑکہٕ لیکھ۔ زٕ ایشو چھِ وٕنکیٚس کٔشیٖرِ منٛز ساروی کھۄتہٕ برننگ۔ کٔژ ایشو؟ اکھ چھُ ڈرگُک ایشو، یتھ منٛز سٲنۍ معصوم نوجوان بچہِ تہٕ بچی چھِ ملوث۔ یہِ چھُ ساروی کھۄتہٕ برننگ وٕنکیٚنس۔ دوٚیِم چھُ رشتہٕ منقطع گژھنُک ایشو۔ وٕنکیٚنس چھُنہٕ زیادٕ وق نیران رشتن کینٛہہ۔ بہٕ اوسُس وُنۍ أکِس جایہِ، ناو وننہٕ بغٲر ونہٕ، تمہِ بستی ہُنٛد ونہٕ نہٕ ناو۔ تٔمِس ووٚن مےٚ، اتھ لگہِ ٹایم وۄنۍ، مےٚ چھُ یپٲرۍ اجتماع، یہِ ما گژھِ ہے اجتماع أتھۍ سۭتۍ، اگر بہٕ تٔمۍ سُنٛد برابر بوزٕ ہا۔ أکِس جایہِ ٲس اَسہِ دعوت وٕنکیٚنس جمعہ پتہٕ، أسۍ ییٚلہِ تور گٔے، مےٚ سمکھیو مسجدِ جامعس نٮ۪برٕ کنہِ شخص دِگر پٔرِتھ۔ دوٚپُن، چھے حض پتہ؟ دوٚپُن، مےٚ اننٲو نیٚچی تہٕ خاندارنہِ پُلیٖس گرٕ، ییٚمِس دِیِو مار۔ خاندارنہِ اننوو خاندارس، ییٚمِس دِیِو مار۔ رشتہٕ وٕچھ کیٛاہ چھُ۔ یتھ رشتس وننہٕ آیو، ہن لباس لکم وانتم لباس لہن۔ یتھ لباس آو وننہٕ، یتھ وننہٕ آو، یہِ چھُ پردٕ، یِہوٚے پردٕ چھُ بے پردٕ گوٚمُت آز۔ وجہ؟ ییٚلہِ نہٕ تربیت۔ مگر تتہِ بنے بچہِ تربیت یافتہٕ کر؟ أمۍ لوگ غذا کھیوٚن۔ یہِ چھُ غذاہس منٛز، پلیٹس منٛز یورٕ تہِ دِوان تھپھ، یورٕ تہِ دِوان تھپھ، یورٕ تہِ دِوان تھپھ۔ یہِ منظر چھُ وٕچھان محمد رسول اللہ۔ بہٕ تہِ چھُس مول، بہٕ تہِ چھُس وۄنۍ بُجرس کُن، تُہۍ تہِ چھِو بُجرس کُن۔ ژےٚ تہٕ مےٚ چھا پننہِ زندگی منٛز زانٛہہ کالچن دستارخوان بچھاونہٕ پتہٕ پننِس نیٚچوِس ووٚنمُت، "ول بہٕ ہیٚچھناوتھ آدابِ طعام"؟ ووٚنمُت چھا حض؟ ہمہِ بغٲر حض لڑٲے بغٲر۔ مسلکی لڑٲے تٔج ییٚتہِ واریاہ تُلٕنۍ مولوین، واریاہ تُلٕنۍ مقتدین۔ ییٚتہِ ییٚلہِ مسلکی کانٛہہ واز خوان چھُ یِوان، تٔمِس چھُ گۄڈَے تھاوان ؤنِتھ، ییٚتہِ چھِ ہُم، کۄم؟ زن چھِ تِم آسان راتہٕ کیل بِچٲرۍ۔ زن چھِ تِم آسان بِچٲرۍ سوسایٹی منٛز الگ تہٕ ییٚتہِ چھِ ہُم۔ تیُتھ پٔرۍزِ واز، تِم گژھن نہٕ صُبحن ہٮ۪کٕنۍ نٮ۪بر نیٖرِتھ۔ مولوی تہِ چھُ آپ کی فرمائش۔ مولوی چھُ، یہِ اوس لگان تہِ ریڈیو کشمیرس، آپ کی فرمائش۔ مولوی چھُ آپ کی فرمائش، أمِس یہِ ووٚنُکھ، یہِ چھُ سُے وازا پران۔ پتہٕ چھُ مقتدی دپان، خۄش گوٚکھا؟ کُنہِ ترٛٲیِم نہٕ آز۔ ہتا 1.5 گھنٹہٕ دیُتُتھ، پنُن ہوٚٹ کوٚرُتھ خۄشِک، اکھ ثواب تہِ میوٗلٕے نہٕ، اکھ اجر تہِ میوٗلٕے نہٕ۔ کیازِ؟ چٲنِس نیتس منٛز اوس بگاڑ، چون اخلاص اوس بگاڑس اندر، چون عبادت تہٕ چون واز چھُنہٕ قبوٗلٕے در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اسہِ ووٚن حض پننٮ۪ن اولادن تربیت کیٛاہ گٔے؟ یُس یہِ دعا چھُ، رب ارحمہما کما ربیانی صغیرا، امیُک ترجمہٕ تہِ چھُنہٕ وُنہِ قومس معلوم۔ أسۍ چھِ وُنہِ امیُک ترجمہٕ کران۔ میٲنِس مٲلِس ماجہِ کر تِتھے پٲٹھۍ رحم، یِتھ پٲٹھۍ تِمو لۄکچارس منٛز مےٚ کوٚر رحم۔ غلط ترجمہٕ۔ امیُک صحیح ترجمہٕ چھُ، میٲنِس مٲلِس ماجہِ کر رحم تِتھے پٲٹھۍ، یِتھ پٲٹھۍ تِمو لۄکچارس منٛز میٲنۍ تربیت کٔر۔ یِتھ پٲٹھۍ تِمو لۄکچارس منٛز میٲنۍ تربیت کٔر۔ اگر نہٕ مٲلۍ ماجہِ آسہِ تربیت کٔرمٕژ، یہِ بچہِ کرِ کرٛۄنٛگسہِ کٮ۪ن زِٹھٮ۪ن، کرٛۄنٛگسہِ کٮ۪ن مالٮ۪ن، ویٖرِ کٮ۪ن مالٮ۪ن، مٹنہِ کٮ۪ن مالٮ۪ن، نٲلہِ کٮ۪ن مالٮ۪ن، یہِ کرِ کِہرِ بل کٮ۪ن مالٮ۪ن، رامپور کٮ۪ن مالٮ۪ن، کرِ یہِ لۄکُٹ مقدم دٲیِر۔ ییٚتہِ چھِ پنٕنۍ یار دوس وکیل بنان، تِم چھِ سون کیس لڑان، تتہِ آسہِ نہٕ وکالت کرنہٕ خٲطرٕ کٕہٕنۍ، تتہِ آسن سٲری سر جُکٲیِتھ در دربارِ حضرت اللہ۔ تتہِ چھُ وننہٕ آمُت، تتہِ آسہِ دعا انبیاء کرامن ہُنٛد، اللہم انی لا اسألک الیوم الا نفسی۔ اے سانیو رب، أسۍ چھِ منگان دعا، سون پان بچاو از نارِ جہنم۔ چٲنۍ تہٕ میٲنۍ چھنہٕ، چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے۔ قوم گژھِ جمع گٔژھِتھ جدِ امجد آدم علیہ السلامس سفٲرِش کر، دپکھ، نانا، مےٚ آیو وننہٕ، لا تقربا هذه الشجرة فتكونا من الظالمين۔ بہٕ گوس کُلِس نزدیٖک، مےٚ کھیوٚو مٮ۪وٕ، بہٕ ہٮ۪کو نہٕ کلام کٔرِتھ با حضرت اللہ۔ قوم گژھِ نوح علیہ الصلوۃ والسلامس، نوح علیہ السلام دپکھ، مےٚ آیو وننہٕ یُتھ نہٕ دعا کرکھ تِہنٛدِ خٲطرٕ یِم نہٕ ژےٚ اندر۔ مگر مےٚ وُچھ نیٚچوٗ پھٹان، مےٚ آو رگہٕ ہٲشِم، مےٚ ووٚن پروردگارس میون نیٚچوٗ بچاوُن۔ بہٕ ہٮ۪کو نہٕ کلام کٔرِتھ، بہٕ ہٮ۪کو نہٕ کلام کٔرِتھ کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یِم لۄکٕٹۍ کرن بڑٮ۪ن مقدم دٲیِر۔ بڑٮ۪ن منٛز یی گۄڈٕنیتھ الاول فالاول پنُن سرپرست مول، پنُن سرپرست۔ الاقرب فالاقربس منٛز تہِ یِہوٚے، الاول فالاولس منٛز تہِ یِہوٚے۔ أمِس متعلق ونہِ نیٚچوٗ، وقالوا ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا۔ وۄنۍ اے میانیو رب، أسۍ پچاے بڑٮ۪ن پتہٕ پتہٕ، أسۍ پچاے زِٹھٮ۪ن پتہٕ پتہٕ، مگر زِٹھیو ہووُم نہٕ زانٛہہ تعلیٖم و تربیت۔ یِمو بنووُس KAS officer, یِمو بنووُس IAS officer, یِمو بنووُس BTech، یِمو کرنووُس MSc، مگر MSc کرنہٕ پتہٕ تہِ اوسُم نہٕ تگان سورہ فاتحہ پرنُے۔ پرُن چھا تگان؟ از چھُ آمُت مسلمان ممالکن متعلق باضابطہ طور سروے کرنہٕ، مسلمان ممالکن متعلق، 58 مسلمان ممالکن متعلق۔ 91% چھِ 1444 ہجری تام تِم آمٕتۍ بیان کرنہٕ۔ ہتہٕ منٛز چھِ 91% مسلمان تِم یِمن نہٕ صحیح قرآن تگان پرُن۔ 1444 ہجری تام چھِ سروے کرنہٕ آمٕژ۔ 91% مسلمان چھِ مسلمان بستین منٛز، یِمن نہٕ صحیح تلفظ سان چھُ تگان قرآن۔ 90% چھِ تِم سٲرسٕے عالمِ اسلامس منٛز یِم صحیح تلفظ سان چھِ ہٮ۪کان قرآن۔ نمبر 1۔ نمبر 2، 5 پٮ۪ٹھ 6% مسلمان چھِ تِم یِمن برونٛٹھ کنہِ چھُ قرآن پرنہٕ یِوان تہٕ پتہٕ کنہِ چھِ تِم ہٮ۪کان سمجھِتھ مولوی کیٛاہ چھُ۔ 95% مسلمان چھِ تِم یِمن نہٕ پتہٕے چھِ مولوی کیٛاہ چھُ برونٛٹھ کنہِ۔ اگر أسۍ پننٮ۪ن بستین کُن نظر دِمو، پتہٕ دِمو أسۍ پننٮ۪ن لۄکٹٮ۪ن کُن نظر، یِم چھِ حق تھاوان یِم کرن زِٹھٮ۪ن مُقدِم۔ کیازِ؟ زِٹھیو چھُنہٕ یِہنٛدِ تعلیٖم و تربیتُک انتظام کوٚرمُت۔ کوٚرمُت چھا؟ لڑایہِ بغٲر حض، جھگڑٕ بغٲر حض۔ اگر أمِس باٹنی کلاس پیٚیہِ، زوالجی کلاس پیٚیہِ، کالچن چھِ خاوندس تہٕ خاندارنہِ گژھان لڑٲے، خراب کوٚر۔ أمِس چھُ فزکس کلاس پیوٚمُت، کیمسٹری کلاس پیوٚمُت۔ ادٕ مےٚ تھٲو أمِس سکوٗٹی اَمے خٲطرٕ، اگر أمِس 4 بجہِ پیٚیہِ کے پی روڈس پٮ۪ٹھ گژھُن، مگر یہِ گژھِ باٹنی تہٕ کیمسٹری۔ ییٚمہِ ساتہٕ یہِ خاندر تہِ چھُ کران، اَمہِ پتہٕ تہِ چھُنہٕ آسان أمِس قرآن تگان پرُن کینٛہہ۔ فکر چھا کٲنٛسہِ؟ فکر چھا کٲنٛسہِ؟ اگر نہٕ میون نیٚچوٗ ؤریَس منٛز ماہِ رمضان بغٲر کٕہٕنۍ فجر پرِ، کتہِ؟ مسجد شریفس اندر۔ فکر چھا؟ تربیت کر گژھِ؟ یہِ چھُ وُنہِ معصوٗم، یہِ چھُ غذا کھٮ۪وان، یورٕ تہِ تھپھ دِوان، یورٕ تہِ تھپھ دِوان، یورٕ تہِ تھپھ دِوان۔ یہِ منظر چھُ وُچھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ أمِس گوٚبرس بُلٲیِتھ انان، پتہٕ چھِس ونان، یا غلام، یا غلام، ہے گوٚبرا، وَلہٕ سا بہٕ ہیٚچھناوَتھ ژٕ آدابِ طعام، آدابِ، وَلہٕ سا بہٕ ہیٚچھناوَتھ۔ گۄڈٕنٮ۪تھ، اذا اکلت فکل سم اللہ۔ گۄڈٕنیُک ادب چھُ، ییٚلہِ کھیوٚن لاگکھ، گۄڈٕ پٔرۍزِ بسم اللہ۔ کانٛہہ خاندار تُلتن اتھٕ تھوٚد یُس دپہِ، مےٚ چھُ زانٛہہ ووٚنمُت پننِس عیالس دستارخوان بچھاونہٕ پتہٕ۔ اگر آ بسم اللہ مشرب گوٚوُے، ییٚمہِ ساتہٕ یاد پیٚیی، تمے ساتہٕ پٔرۍزِ بسم اللہ اولہ و آخرہ۔ ووٚنمُت چھا؟ ووٚنمُت چھا؟ اذا عطس احدکم فلیحمد اللہ۔ فرمووُکھ، ییٚلہِ تۄہہِ منٛز کٲنٛسہِ پۄنٛد یی، سُہ پٔرۍزیو الحمدللہ۔ کانٛہہ مولا تُلِن اتھٕ تھوٚد، دٔپِن، مےٚ وٕچھ پننِس نیٚچوِس پننہِ کورِ پۄنٛد یِوان، تٔمۍ پوٚر نہٕ الحمدللہ۔ مےٚ ووٚنمس گوٚبرو، مےٚ ووٚنمس کوٗرے، مےٚ ووٚنمس نیٚچویو، یاو چھُے نامُکمل توٚتام چون دیٖن تہٕ ایٖمان، یوٚتام نہٕ پۄنٛد پرنہٕ وِزِ، پۄنٛد یِنہٕ وِزِ پرکھ الحمدللہ۔ کانٛہہ نیٚچوٗ چھا سُہ، کانٛہہ نیٚچوٗ چھا سُہ، ییٚمۍ مٲلِس چھُ واپس ووٚنمُت، ابا، ژےٚ ووٚنتھم اورٕ ژٕ پَر الحمدللہ، مگر مےٚ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ پۄنٛد یِنہٕ وول پَرِ الحمدللہ، بوزن وول پٔرۍزیو یرحمک اللہ۔ مول ونہِ ہس یورٕ، گوٚبرو، ژےٚ ووٚنتھم یہِ، مگر مےٚ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ژٕ پۄنٛد یِنہٕ وِزِ پرکھ الحمدللہ، بہٕ پرے یرحمک اللہ، ژےٚ چھُے واپس پرُن یہدیکم اللہ ویصلح بالکم۔ یہِ گفتگو چھا زانٛہہ سٲنِس گرس منٛز گوٚمُت، مٲلۍ پتھرن گوٚمُت، ماجہِ پتھرن گوٚمُت زانٛہہ، میانیو مسلمان مالیو، مسلمان ماجو، مسلمان گوٚبرو؟ گوٚمُت چھا؟ نہ۔ بہٕ حض چھُ گژھان کالچس، ہُمۍ سٕنٛدۍ نیٚچوۍ ترٛٲے زٕ دُکان، ییٚمۍ سُنٛد نیٚچوٗ گوٚو فلٲنۍ کمپیٹیٹو ایگزام کالِفاے کران، دپان نیٚچوٗ کھیٛانووُکھ زہر، کیازِ ہمسایہِ سٕنٛدۍ گوٚبرن ٲسۍ نِمٕتۍ 3 نمبر، 4 نمبر علاوٕ۔ ییٚمِس گوٚو پنُن مول موج ناراض، ییٚمِس گٔے پنٕنۍ پۄپھ ناراض، ییٚمِس گٔے پنٕنۍ ماس ناراض، ییٚمِس گٔے پنٕنۍ بیٚنہِ ناراض، یا بیٚنہِ گوٚو بوے ناراض۔ یا بٲیِس گٔے بیٚنہِ ناراض، ییٚمۍ لڑکن نی چانہِ کھۄتہٕ ژور نمبر علاوٕ، ژےٚ کیازِ نِیَتھ ہمسایگی اندر ژور نمبر کم؟ اسہِ گوٚو سٹیٹس کمزور، اسہِ گوٚو ویلیو کمزور، اسہِ گوٚو عزت کمزور، اسہِ گوٚو مقام کمزور۔ تیُتھ کوٚرہس ٹارچر، نیٚچو یا کوٗر گٔے زہر کھٮ۪نہٕ خٲطرٕ تیار۔ ژور نمبر کیازِ نِیَتھ کم، پانٛژھ نمبر کیازِ نِیَتھ کم؟ مگر زانٛہہ گوٚو نہٕ نیٚچوِس ونان، میون مول، میٲنۍ موج، ہتا میانہِ گوٚبرو، یپٲرۍ اعلان کران، الصلاۃ خیر من النوم۔ ہتا میانہِ گوٚبرا، چٲنۍ تہٕ میٲنۍ چھنہٕ کتھٕے، فاطمہ أنۍ بُلٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، اے فاطمہ، سلینی من مالی ما شئت۔ اے میانہِ گوٚبرا، اے میانہِ جگرا، ون مالہٕ منٛز کیٛاہ گژھی مال دی محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ سیرت پرو، مال کیٛاہ اوس؟ ییٚلہِ سیرت پرو، گرِ کیٛاہ اوس مال؟ عائشہ فرماوان، مےٚ چھُنہٕ زانٛہہ کپڑِ مبارکن تہی کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ کیٛازِ؟ دوٚپُن، اوسُے نہٕ دوٚیِم یُس بہٕ المارِ منٛز تھاوہا تہہ کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ وٕچھ تٔمۍ خاتوٗن، یۄس خاتوٗن نماز پرنہِ ٲس یِوان، أمۍ وٕچھ أکسٕے کپڑِ مبارکس اندر بار بار مسجد نبویس کُن تشریف انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ لٲج ژادر وونٕنۍ، أمۍ لٲج ژادر وونٕنۍ۔ اما رٮ۪تھ لوٚگا، پَش لوٚگا، ییٚلہِ ژادر أنِن ووٗنِتھ، دوٚپُن، یہِ چھَم پننہِ اَتھٕ ووٗنمٕژ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ تحفہٕ کٔرِو قبوٗل، یہِ تحفہٕ کٔرِو۔ اگر از مولویس آسہِ تٔنِس تام قمیٖض ژھیٚنمٕژ، کٲنٛسہِ گژھِ خیال قمیٖض دِمہوس؟ گژھِ؟ ہُمہِ بغٲر از نہ حض، اسہِ ما حض دِیِو، أسۍ حض چھِ آباد الحمدللہ۔ بہٕ چھُس مثال ونان، چھُس بہٕ مثال ونان تۄہہِ برونٛہہ کنہِ۔ أمِس خاتوٗنہِ گوٚو نہٕ برداش، تتہِ آسہٕ خاتوٗن تہِ تربیت یافتہٕ، تتہِ وٕچھُکھ خضر، تتہِ وٕچھُکھ خضر گۄڈس سۭتۍ پنٕنۍ شانے مبارک خطبہٕ وِزِ لاگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تھکاوٹ ٲس گژھان، واز پران پران، تبلیغ کران کران، چھانہٕ بایہِ گوٚو نہٕ برداشی۔ چھانہٕ بایہِ ووٚن پننِس خاوندس، پننِس نیٚچوِس، دۄشوے روایت، یا ووٚنُن پننِس خاوندس، یا ووٚنُن پننِس نیٚچوِس، دوٚپنس، مےٚ چھُنہٕ گژھان برداش، خطبہٕ ہیڈٕے چھُنہٕ تیار مُسلمانن، ؤلِو أسۍ چھِ چھان، أسۍ بناوو خطبہٕ ہیڈ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ چھانہٕ بوے گوٚوا تیار، کٲنٛسہِ الفرقان مسجد بناو بہٕ مُفتٕے۔ گژھیا کانٛہہ تیار؟ امہِ بغٲر حض، وَلہٕ سا بہٕ دِمس اکھ رٮ۪تھ کٲم مُفتٕے۔ کانٛہہ خامہٕ وول گژھیا تیار، بہٕ دِمس خامہٕ مُفتٕے، اگر ہسا گۄڈٕنِچ سلیب گوٚو میون خامہٕ، گژھیا حض؟ یہِ کتہِ چھِ تربیت؟ أسۍ چھِ مادٕ پرست۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، اما جمعہ دۄہ أنِن خطبہٕ ہیڈ، دوٚپُن، ییٚتہِ پٮ۪ٹھ تھٲیِو تشریف۔ خطبہٕ ہیڈ پٮ۪ٹھ ییٚلہِ قدمہِ مبارک ٹھہرٲے محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یُس یہِ خضر کُلیُک گۄڈ اوس، یُس یہِ خضر کُلیُک گۄڈ اوس، یہِ چھُ تِتھے پٲٹھۍ وَدان، یِتھ پٲٹھۍ بچہِ چھُ وَدان۔ بۄن ؤتھۍ خطبہٕ ہیڈِ پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، تِتھے پٲٹھۍ دِژ ڈارس شابٲشی، تِتھے پٲٹھۍ دِژ ہمت حوصلہٕ، تِتھے پٲٹھۍ کرنووُکھ ژھۄپہٕ، یِتھ پٲٹھۍ بچہِ ژھۄپہٕ کرناوان، دستِ شفقت پھِرنووُس پیٚٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتہِ اوس نہٕ خطبہٕ ہیڈِ ہُنٛد تہِ طاقت، تتہِ چھُ عدی بن حاتمن مسجد نبویس ژونگ زولمُت، فرموس، یہِ کٔرٕتھ روشن تہٕ روشن کٔرنی ذاتِ پاکہِ حضرت اللہ۔ از ہسا چھِ مسجد اسہِ ییٚتہِ تنگ پہمتھ، ییٚمہِ لحاظ کہِ ٹیٖنہٕ شیڈٕے چھُ، تۄہہِ آسہِ سردی محسوٗس گٔمٕژ۔ اسہِ ییٖتٮ۪ن مُسلمانن چھُ یہِ مسجد کیٛاہ تام آلو کران، أسۍ تھاوو ارادٕ کٔرِتھ صیام پتہٕ کرہون یہِ مسجد عالی شان تعمیٖرس منٛز پیش، کرہون نا؟ انشاءاللہ۔ کانٛہہ وَنہِ 10,000، کانٛہہ وَنہِ سیرِ گٲڑۍ، کانٛہہ وَنہِ شِشتٕر کوینٹل، کانٛہہ وَنہِ بیٚیہِ کانٛہہ میٹیریل، کانٛہہ وَنہِ بیٚیہِ کانٛہہ میٹیریل، مگر أزۍ تھٲیتو تُہۍ ارادٕ کٔرِتھ۔ گوٚبرا، مالہٕ منٛز کیٛاہ گژھی، مال دِمے، مگر اعمل ما شئت، اعمل، اے میانہِ گوٚبرا، عمل کر، لا اغنی عنک من اللہ شیئا۔ فاطمہ، عمل کٔرزم پانے کینٛہہ، یی نہٕ بکار۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ طرفہٕ پنٕنۍ دخترِ نیک فاطمہ، بیٚیہِ طرفہٕ اُمہِ سلمہ سُنٛد یہِ نیٚچوٗ، ییٚمِس ناو اوس عمر۔ ییٚلہِ بتہٕ لاگن، ییٚلہِ سیُن لاگن، ییٚلہِ غذا لاگن کھیوٚن، گۄڈٕنیُک ادب چھِس دِوان، اذا اکلت فکل سم اللہ۔ گۄڈٕنیُک ادب چھُے، یُتھُے غذا آسٮ۪کھ لاگان کھیوٚن، گۄڈٕ ٲسۍ پران بسم اللہ۔ گۄڈٕ ٲسۍ پران، وکل بیمینک، بیٚیہِ ٲسۍ نہٕ تمام اتھٕ سۭتۍ کھٮ۪وان، دٔچھنہِ اتھٕ ٲسۍ کھٮ۪وان۔ بہتر تہٕ افضل چھُ یِمو ترٛیٚیو اونٛگجو سۭتۍ لُقمہٕ تُلُن۔ اگر ژوٗرِم أنٛگٕج تہِ پیٚیہِ لاگٕنۍ، پوٗنٛژِم تہِ، لا بأس فیہ، مگر اتھُک چھُ تھاوُن خیال، یہِ مٔنٛزِم اتھٕ گژھِ اتھ سلسلس اندر اتھ منٛز بٔڈراوُن۔ گٔے زٕ۔ بیٚیہِ تھٲیزِ یاد، وکل مما یلیک، بیٚیہِ کھیٚزِ پلیٹ کہِ نزدیٖک کہِ طرفہٕ، اکے طرفہٕ، أنٛدۍ أنٛدۍ ٲسۍ انان، پتہٕ ٲسۍ مٔنٛزِم ہن کھٮ۪وان، کیازِ یہِ چھے نہٕ پتہ کینٛہہ برکت کتھ حصس منٛز چھے تھٲومٕژ ذاتِ پاکہِ حضرت اللہ۔ از یۄس نہٕ سانٮ۪ن خاندرن پٮ۪ٹھ کوینٹل وٲرۍ ضایع گژھن کینٛہہ، اگر اسہِ یہِ آدابِ طعام معلوم، اسہِ ہسا روٚٹ بتہٕ، مگر یہِ چھُنہٕ پتہ کینٛہہ، گۄڈٕنِکِس حصس منٛز چھا برکت، دوٚیمِس حصس منٛز چھا برکت، ترٛیٚیمِس حصس منٛز چھا برکت۔ یِم آسن تیٚلہِ برابر تیُتُے رٹان، یوٗتاہ یِمن جسم آسہِ ہے منٛگان۔ از آسہِ ہے نہٕ تیٚلہِ کوینٹل وٲرۍ ضایع گژھان۔ اسہِ چھنہٕ وۄنۍ آدابِ طعام تہِ معلوم۔ میانیو عزیزو، میانیو گوٚبرو، غلط کوٚر اسہِ۔ مٲلۍ چھِ اَمِکۍ ذِمہٕ دار، ماجہِ چھِ اَمِکۍ ذِمہٕ دار، زِٹھۍ چھِ اَمِکۍ ذِمہٕ دار، مگر یِم غلط کرن، تِم تھاین یاد، ومن یعمل سوءا یجز به ولا یجد له من دون الله ولیا ولا نصیرا۔ یِم غلط کرن وٲلۍ ییٚلہِ واتن در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، حوضِ کوثرس نِش ییٚلہِ یِم واتن، پیغمبر صلی اللہ علیہ وسلم پرزنایہِ یِمن۔ پیغمبر صلی اللہ علیہ وسلم دپہِ یِمن، یِم چھِ میٲنۍ اُمتی۔ مےٚ یہِ وننہٕ، انک لا تدری ما بدلوا بعدک۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھَنہٕ پتہ، یِمو تھوٚو نہٕ تمہِ اخلاقُک تہٕ کردارُک خیال کینٛہہ، یِمو بدلوو پنُن کردار۔ رسول اللہ صلی اللہ علیہ وسلم دپہِ نہٕ وۄنۍ، وۄنۍ کرو یِمن معاف۔ فاقول سحقا سحقا لمن بدل بعدی، لمن بدل بعدی۔ فرماوان، ییٚلہِ پیغمبر صلی اللہ علیہ وسلم بوزن، یِمو چھُ میانہِ دُنیا منٛز نیرنہٕ پتہٕ غلط کوٚرمُت۔ ہوٚتہِ تھٲیزیو یاد، عزیز علیہ ما عنتم، حریص علیکم بالمؤمنین رؤوف الرحیم۔ مگر غلط کرن وٲلِس متعلق گژھِ خشم ہیوٚت محمد رسول اللہ صلی اللہ علیہ وسلم۔ شرارت کھسہِ پیغمبر کریم صلی اللہ علیہ وسلمس، تِم تہِ ونن، سحقا سحقا لمن بدل بعدی، وفی روایہ لمن غیر وبدل بعدی، لمن غیر وبدل بعدی۔ دفع جاؤ، دفع جاؤ، جن لوگوں نے میرے بعد اس دین کو بدل ڈالا، اس دین کو تبدیل کیا، ان لوگوں کو میرے ہاتھ سے، میرے دست مبارک سے حوض کوثر کا پانی نہیں دیا۔ غلط چھُ اَسہِ کوٚرمُت، تیٚلہِ کُس گژھِ کامیاب؟ مختصر کرو، أتھۍ سۭتۍ کرو اختتام۔ ومن یعمل من الصالحات من ذکر او انثی، کامیٲبی چھو یتھ کردارس یُس تۄہہِ منٛز لۄکُٹ چھایا۔ نیٚچِو یاد تھٲیِو، اگر تُہۍ بٔنِو، مول ہیٚکہِ بدلِتھ۔ وۄنۍ مہٕ کھٲلِو مٲلۍ سٕے یوت قصوٗر۔ ییٚلہِ نیٚچِو چھُ دیٖندار بنان، گرس چھِ پانے تبدیٖلی۔ نیٚچِو تہِ ہوو نہٕ سُہ کردار کینٛہہ۔ ژےٚ پرٮ۪تھ زٕ جمٲژ، ژےٚ دیُتُتھ مٲلِس حُکمِ کُفرٕے۔ زٕ کِتاب پجتھ ژےٚ، دۄن دۄہن آکھ ژٕ اہل حدیث مسجد منٛز، ژٕ چھُکھ مٲلِس دپان ژٕ چھُکھ ڈوٚلمُت۔ امہِ سۭتۍ بدلیا چون مول، بدلیا؟ دۄن دۄہن اہل حدیث مسجد منٛز یِنہٕ پتہٕ ییٚلہِ ژٕ مٲلِس دِکھ حُکمِ کُفر، سُہ کریا چٲنۍ دعوت قبوٗل؟ یا ابت، ابراہیم صٲب چھُ پیغمبر علیہ الصلوۃ، یا ابت، یا ابت۔ یہِ لفظ چھُ علماء تفاسیر کران بیان، اس میں شفقت تھی، اس میں محبت تھا۔ کچھ نوجوانوں کو میں نے ایسا بھی پایا جن کو والد صاحب کے ساتھ بات کرنا گراں گزرتا ہے، اس وجہ سے کہ وہ باحیا ہے۔ پتہٕ ٲسۍ تِم مٲلِس وٕچھان کیٛاہ پوٚرمُت۔ تِم ٲسۍ کِتاب تھاوان مٲلۍ سٕنٛدِس کمرس منٛز ہِڈنلی۔ ییٚلہِ مول اوس یِوان اورٕ، مول اوس کِتابہِ ورق گردٲنی کران۔ تِم تہِ چھِ گوٚبٕرۍ آمٕتۍ، یِمو پنٕنۍ مٲلۍ بدلے، پنٕنۍ سٲتھی بدلے۔ یۄس کتاب التوحید چھِ شیخ الاسلام محمد بن عبد الوہاب سٕنٛز، سٲری پٔرِو رحمت اللہ۔ تِم ترٛٲیہُکھ تُہۍ، یِم تُہۍ وہٲبۍ چھِو ونان تہٕ أمِس چھِ نجدی ونان۔ تِمن مولوین چھَنہٕ واللہ، واللہ ثم واللہ پتہٕے نجد کیٛاہ گوٚو لغوی طور۔ اگر ان سے پوچھا جائے گا، ما معنی النجد؟ تِمن چھَنہٕ پتہٕے۔ دٔپِوکھ، نجد کۄس چھِ؟ یتھ نجدس سۭتۍ محمد بن عبد الوہاب چھُ وابستہٕ، تمہِ نجدٕ خٲطرٕ چھُ خٲرُک دعا کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ امہِ سۭتۍ چھُ معرکۃ الآرا کتاب، کتاب التوحید، مگر تہِ کوٚر نیٚچویو کارنامہٕ، دِتُکھ انجام۔ تِمو کوٚر گۄڈنِکۍ صفہٕ، یِم زن امِکۍ پریفیس ٲسۍ، تِم کٔڑِکھ گۄڈنیتھ نٮ۪بر، یتھ منٛز ناو اوس محمد بن عبد الوہاب۔ یہِ مٔنٛزِم ہن تھٲوٕکھ مٲلِس برونٛٹھ کنہِ۔ ییٚلہِ تٔمۍ مٲلۍ لٲج پرٕنۍ، اتہِ وٕچھُن قرآنٕے یوت، اتہِ وٕچھُن حدیثٕے یوت۔ ییٚلہِ ساتھین لوگ پرُن، اتہِ وٕچھُن قرآنٕے یوت، اتہِ وٕچھُن حدیثٕے یوت۔ دوٚپُن، یہِ چھِ پٔزۍ پٲٹھۍ پرٕنۍ لایق کتاب، اپناوٕنۍ لایق کتاب۔ أمۍ ساتھین ووٚن پننِس ساتھیس، یِہے چھِ سۄ کتاب یتھ متعلق ژٕ راتھ اوسُکھ ونان۔ أمۍ کٔر تبٲہی تہٕ مٲلِس تھٲوٕن کتاب برونٛٹھ کنہِ۔ مول اوس پوٚرمُت لیوٚکھمُت۔ مٲلۍ ییٚلہِ قال اللہ پوٚر، قال رسول اللہ صلی اللہ علیہ وسلم پوٚر، مٲلۍ سٕنٛدِس دٮ۪ماغس منٛز آیہِ کتھ اور مول تہِ بدلیو۔ گرس آو اسلٲمی بہار۔ نیٚچوٮ۪ن پٮ۪ٹھ چھِ ذمہٕ دٲری، کورٮ۪ن پٮ۪ٹھ چھِ ذمہٕ دٲری۔ ابراہیم صٲبن ووٚن نہٕ پننِس مٲلِس بُرٕ بلہٕ کینٛہہ، تٔمۍ ووٚن، یا ابتِ، امہِ پتہٕ تہِ، یا ابتِ، امہِ پتہٕ تہِ، صنم پرست آسنہٕ باوجوٗد تۄہہِ تہٕ مےٚ پٮ۪ٹھ چھِ ذمہٕ دٲری عٲیِد سپدان۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، نہ تحریر سے ممکن، نہ تقریر سے ممکن، جو کام انسان کا کردار کر سکتی ہے۔ ییٚلہِ نیٚچوِس منٛز کردار آسہِ، مول چھُ بدلنہٕ خٲطرٕ تیار، موج چھِ بدلنہٕ خٲطرٕ تیار۔ اسہِ نیٚچوٮ۪ن اندر تہِ چھُنہٕ سُہ کردار کینٛہہ، ییٚمہِ سۭتۍ مول وٕچھِ ہے، أمِس چھِ نرمی آمٕژ، یہِ چھُ بااخلاق، یہِ چھُ صُبحن سُلہِ وۄتھان، یہِ چھُ صُبحن تلاوت کران، یہِ چھُ ماجہِ سادن، یہِ چھُ بیٚنہِ سادن، یہِ چھُ مٲلِس سادن۔ أسۍ چھِ زٕ کِتاب پران، أسۍ چھِ دۄن دۄہن کُنہِ مسجد منٛز نماز پران، أسۍ چھِ پننِس مٲلِس روبے تُلان تہٕ روبے، أسۍ چھِ پننہِ ماجہِ روبے تُلان تہٕ روبے تراوان۔ امہِ سۭتۍ گژھِ نہٕ سانٮ۪ن گرن منٛز تبدیلی رونما کینٛہہ۔ ایمان أنِو، عملِ صالح کٔرِو، دعا کٔرِو۔ ٲخری واقعہ أتھۍ سۭتۍ کرو اختتام انشاءاللہ، اختتام انشاءاللہ۔ سُہ گوٚو یہِ کہِ ابو ہریرہ رضی اللہ تعالیٰ عنہ سُنٛد کردار چھُ جوانن ہٕنٛدِ خٲطرٕ کٲفی۔ تٔمِس ٲس موج تِژھ تیز، سۄ ٲس نہٕ نیٚچوِسٕے یوت بُرٕ بل ونان۔ تٔمۍ ووٚن اکہِ دۄہ بُرٕ بل محمد رسول اللہ۔ یورٕ دیُت جواب ابو ہریرہ، جواب دیُت نا؟ دپان، فآتیت النبی صلی اللہ علیہ وسلم، بہٕ آس در خدمت محمد رسول اللہ، وانا ابکی، بہٕ اوسُس ودان ییٚلہِ بہٕ ووتُس در خدمت محمد رسول اللہ۔ ما یبکیک یا عبد الرحمن، ودان کیازِ سا چھُکھ میانہِ گوٚبرا؟ دوٚپُن، ماجہِ نہ حض ہدایتھٕے یا رسول اللہ۔ وۄنۍ ٲس سۄ مےٚ وٕنیُک تام بُرٕ بل ونان، وۄنۍ ٲس سۄ مےٚ ونان، مگر آز گٔے زبان تیزٕے پہم۔ آز ووٚنُن تُہنٛدِس شانس منٛز تہِ تیزر یا رسول اللہ۔ ادٕ کینٛہہ چھُنہٕ پرواے گوٚبرا میون، کینٛہہ چھُنہٕ پرواے، مگر میون حض چھُ درخواست، ادعوا اللہ لی، میانہِ خٲطرٕ کٔرۍتو دعا پننِس رۄبس۔ دعا کیٛاہ مٔنٛگِو؟ اللہم اہد ام ابی ہریرہ۔ دعا کٔرۍتو میانہِ ماجہِ گوٚژھ ہدایت کرُن پروردگار۔ تیٚلہِ سا مےٚ کٔژِ لٹہِ کرنو پننِس مٲلۍ سٕنٛدِ خٲطرٕ دعا؟ مےٚ کٔژِ لٹہِ کرنو پننہِ ماجہِ ہٕنٛدِ خٲطرٕ دعا؟ بہٕ کر ووٚتھُس تہجد وقتن، میٲنۍ بیٚنہِ چھَنہٕ ہدایتس پٮ۪ٹھ، میون مول چھُنہٕ ہدایتس پٮ۪ٹھ۔ بہٕ کر ووٚتھُس تہجد وقتن، پتہٕ کوٚرُم مٲلۍ سٕنٛدِ ہدایتہٕ خٲطرٕ دعا۔ کوٚرما زانٛہہ؟ کوٚرما زانٛہہ؟ ماجہِ ہٕنٛدِ خٲطرٕ کوٚرما؟ یُس کردار ژٕ تہٕ بہٕ چھِ ہاوان بدلے امہِ سۭتۍ مول تہٕ موج۔ کرتا حض دعا یا رسول اللہ۔ دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کرکھ نا سانٮ۪ن مالٮ۪ن ماجٮ۪ن تہِ ہدایت، کرکھ نا سانٮ۪ن اولادن تہِ ہدایت۔ آمین۔ دپان بہٕ درٛاس، دعا کوٚرُکھ تمہِ انداز، مستبشرا بدعوة النبي صلى الله عليه، فخرجت مستبشرا بدعوة النبي صلى الله عليه وسلم۔ بہٕ درٛاس، مگر دعا اوس تمہِ انداز، أنٛدرۍ گٔے مےٚ خوشی، دعا کوٚر قبوٗل ذاتِ پاکہِ حضرت اللہ۔ اللہ اکبر۔ گرٕ ووتُس، أنٛدرٕ چھِ باتھ روٗمس منٛز آبہٕ ٹاس راے۔ مےٚ ہیژاو دروازٕ کھولُن، أنٛدرٕ گٔے آواز، "رُک جا، ٹھہر جا، تامس مہٕ ترٛاو دروازٕ، تامس کر نٮ۪برٕ کنہِ انتظار۔" انتظار کوٚرُم پہرس۔ ییٚلہِ نٮ۪بر میٲنۍ موج درٛایہِ، یہِ ٲس تیٖژ عجلتس منٛز نٮ۪بر درٛٲمٕژ، أمِس اوس کلس ڈُپٹہٕ ولُن تہِ گوٚمُت۔ اللہ اکبر۔ دعاہس چھُ طاقت۔ دپان، یہِ ؤژھٕم واپس، وُنیُک تام اوسُے سٮ۪ٹھاہ دِلس آرزوٗ تہٕ طمع، موج گٔژھ گژھٕنۍ مشرف بہ اسلام۔ ول بوز، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ واپس آس، بیٚیہِ چھُس ودان۔ کیٛاہ سا دٔلیٖل گوٚبُر، میون ودان کیٛاہ چھُ؟ ہتہٕ حض أدۍ کِس ودنس تہٕ وٕنکٮ۪ن کِس ودنس چھِ آسمان زٔمیٖنٕچ فرق۔ أدۍ اوس غمُک ودُن، وٕنکٮ۪س چھُم خوشی ہُنٛد ودُن۔ میانہِ ماجہِ ہُنٛد سیٖنہٕ کھوٗل ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ کر بیٛاکھ دعا، پروردگارا، میون تہٕ میانہِ ماجہِ ہُنٛد محبت تھاو اہلِ ایٖمانن ہٕنٛدٮ۪ن دِلن اندر۔ اللہ اکبر۔ کرتا حض یہِ دعا تہِ۔ وۄنۍ گوٚژھ تمام اہلِ ایٖمانن، یِم تہِ قیامتس تام یِن، اکھ گوٚژھُکھ میون محبت روزُن دِلن منٛز، بیٚیہِ گوٚژھُکھ میانہِ ماجہِ ہُنٛد محبت روزُن دِلس اندر۔ بیٚیہِ کوٚرُس دعا جناب محمد رسول اللہ۔ شاید آسہِ نہٕ مےٚ طالبِ علمس، یوٚتامتھ مےٚ طالبِ علمس مطالعہ چھُ، شاید آسہِ نہٕ کانٛہہ تبلیغ سُہ، یتھ تبلیغس منٛز نہٕ کم از کم دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، ژورِ لٹہِ آسہِ ناو یِوان ہٮ۪نہٕ ابو ہریرہ رضی اللہ تعالیٰ عنہ سُنٛد۔ میانیو عزیزو، یہِ چھُ کردار، یہِ چھِ تربیت، یہِ چھِ تعلیٖم۔ ییٚلہِ أسۍ امہِ انداز پکو، تیٚلہِ بدلہِ سون معاشرٕ، تیٚلہِ بدلہِ سون گرٕ، تیٚلہِ بدلہِ سون اوٚنٛد پوٚک۔ از کرو أسۍ وعدے یوت، دِمو نہٕ از کینٛہہ، از کرو وعدے یوت۔ دپو، أسۍ کرہون یہِ مسجد تعمیٖر۔ ؤتھتو گۄلابا کینٛہہ تھوٚد، گۄلاب یِم زن چھِ، یِمن مُشُک چھُ ربن دیُتمُت۔ دٔپتن کٔرتن از سٲنۍ دِل خۄش۔ ییٚلہِ حض تُہۍ ماہِ رمضان پتہٕ لٲگِو کٲم، تھاوٕ حض میٲنۍ سیرِ گٲڑۍ، تھاوٕ حض 10 کوینٹل ششتٕر، تھاوٕ حض گۄڈنِکِس پورس میٲنۍ سیٖر، تھاوٕ حض فلٲنۍ میٹیریل میون۔ ؤتھتو از، کٔرتو سون دِل خۄش، تُہُنٛد دِل کٔرتو، تُہُنٛد عیال تھاوِ خۄش ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اُمید چھِ مےٚ کہِ نماز انشاءاللہ سپدن برونٛٹھ گژھِ کم از کم یہِ تعمیٖر اسہِ مکمل گژھُن۔ تمہِ پتہٕ کرو نماز ادا، رب کرِ پننِس رحم و کرمس اندر جاے۔ أسۍ وٕچھو کۭتیاہ مسلمان چھِ۔ گۄڈٕ کرو پننہِ پٮ۪ٹھٕے شروع انشاءاللہ، کرو نا؟ گۄڈٕ وٕچھو أسۍ پنٕنۍ خاص یِم زن یِمن پٮ۪ٹھ نظر چھِ، تِم گژھن امہِ خٲطرٕ انشاءاللہ وٕنکیٚنس وعدٕ پابند۔ رب العالمین کرِ سانٮ۪ن بیمارن تہِ شفا۔ یِمن دۄن بیمارن، یِمن میٲنۍ ذمہٕ دار خبرِ گٔے محترم، تِمن سان سارنٕے بیمارن منٛگو۔ پروردگارا، کرُکھ أنٛدرِمٮ۪ن مرضن أنٛدرِ شفا، نیٚبرِمٮ۪ن مرضن نیٚبرِ شفا۔ پروردگارا، تمام بے اولادن کر اولاد صالح عطا۔ پروردگارا، سانٮ۪ن کبیر و صغیر گۄنہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ یور یِنہٕ والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، گرِ بوزن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ پروردگارا، سٲنۍ جٲیز حاجات کر روا۔ پروردگارا، سانٮ۪ن اولادن ہدایت، سانٮ۪ن مالٮ۪ن ماجن ہدایت۔ پروردگارا، سانٮ۪ن بیمارن شفا، روحانی بیمارن شفا، جسمانی بیمارن شفا۔ مےٚ تہٕ حاضرینن ہٕنٛدۍ جٲیز حاجات روا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔